ییٚلہِ یہِ کوٗر اَکہِ گرٕ منٛز آیہِ، پتہٕ ژایہِ بیٚیِس گرس منٛز، ہیٚکہِ کمزور گٔژھِتھ یہِ؟ ہیٚکہِ نا؟ أمِس چھَنہٕ ایڈجسٹ گژھنس منٛز ہٮ۪کن أمِس واریاہ چیٖز، معاملات، رُکاوٹ تہِ یِتھ۔ أمِس کتھِ منٛز کُجا؟ کوٗر اژان گرس منٛز، مٲلِس دوٗرے دِوان تھپھ، "ہے، دِیِو مےٚ پونٛسہٕ۔" ہے، توقعات چھِس، محبت چھُس، شفقت چھَس، مگر وٲرۍوِ ما چلٮ۪س؟ یہِ چھُ یورٕ گژھان، یہِ چھِ ماجہِ ونان، "ہے، کیٛاہ سا، مےٚ نہٕ بتہٕ تھوٚومُتُے، ہُہ نہٕ کوٚرمُتُے، یہِ نہٕ کوٚرمُتُے۔" ہُہ تہِ چلہِ سا ہشہِ نِش یہِ؟ گژھِ ایڈجسٹ کرنس منٛز، گژھِ یِم چیٖز یِنٕے رُکاوٹ؟ أمِس کیٛاہ وۄنۍ وننہٕ مردس؟ سگہن دِنۍ، صبرہن کرٕنۍ۔ ہے، یُتھ نہ لتہٕ موٚنٛڈ کرِہس، دپے، یہِ لگہِ نہٕ کُنے۔ ییٚتہِ چھُ کٔشیٖرِ منٛز بدقسمتی، اسہِ گرن اندر چھُ یہِ تہِ اکھ بگاڑُک تہٕ سبب بنان۔ اسہِ چھِنہٕ، ییٚلہِ أسۍ نۄش چھِ گرس منٛز یِوان، کُنہِ ساتہٕ چھِنہٕ کانٛہہ کٲم تٔمِس تگان کِہیٖنۍ۔ أسۍ چھِ دپان، ہے، یہِ کرِ وۄنۍ مٲلِس حوالہٕ، أمِس چھُنہٕ گٲو تگان وٕچھنُے۔ چھِ حظ یی؟ یِمنٕے چیٖزن پٮ۪ٹھ چھِ حظ؟ اللہ اکبر۔ وٕچھوُن محمد رسول اللہ۔ أسۍ چھِنہٕ حظ تٔمۍ سٕنٛدی اُمتی؟ چھِنہٕ حظ؟ تٔمۍ کیٛاہ ووٚن؟ دوٚپُن، یِتھ پٲٹھۍ بہٕ وَنو یہِ فصل وَمُن دُنیاہَس منٛز، یہِ فصل، یہِ چھُو ٲخرتَس منٛز لونُن، یہِ سورُے فصل ؤزیو میٲنِس طریٖقَس پٮ۪ٹھ۔ اَسہِ چھِنہٕ پرٛٮ۪تھ کُنہِ شعبَس منٛز رہبری کران محمد رسول اللہ؟ تَلہٕ حظ پرٛژھِو حضرت عائشہ ہس، ہے، ژےٚ نکاح کرن والہِ مہرازٕ، ژےٚ لڑکا، ژےٚ آنکار کوٚرُتھ ییٚتہِ، بہٕ حظ گُزارٕ زندگی پیغمبر سٕنٛدِس طریٖقس پٮ۪ٹھ۔ گژھ پرٛژھ پننہِ ماجہِ حضرت عائشہ ہس۔ سۄ دپان، کُنہِ ساتہٕ اوس نہٕ مےٚ پیوند تگان لاگنُے، دٔج تگان لاگنُے، پانے اوس دٔج لاگان پلوس محمد رسول اللہ۔ بہٕ ٲسٕس تَمہِ آیہِ، میٲنۍ ایج ٲس تَمہِ آیہِ، میون اوس تجرُبٲتی طور اوس میٲنۍ کُنہِ جایہِ کوتاہی کمزوری روزان۔ پتہٕ اوس مےٚ تگان نالین مُبارکن ٹیپ دِنۍ، پانے اوس ٹیپ دِوان محمد رسول اللہ۔ کُنہِ ساتہٕ اوس جاڑوٗ تُلان پانے، پتہٕ کتھ اوس پھش دِوان؟ مکانس، گرس، حُجرس اوس پانے پھش دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ حظ پٔرِو سیٖرت، ژھاوجن کُس اوس دۄد وٕچھان؟ پانے محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ اگر گوٚو حضرت عائشہ چھِ ٲسمٕژ وٕچھان کِتھ پٲٹھۍ چھُ ژھاوجن ہٮ۪وان دۄد کُس؟ محمد رسول اللہ۔ تیٚلہِ ٲس نا حضرت عائشہ پتہٕ ہیٚچھان۔ اگر نہٕ گرٕ واجنہِ ژےٚ کٲم کانٛہہ تگان چھے، رننس منٛز، پاکوٕنس منٛز، وۄتھنس منٛز، کتھِ منٛز، بیہنس منٛز کمزوری، کوتاہی، یہِ کس چھِ ہیٚچھناوٕنۍ؟ کاؤنسلنگ کس چھِ کرٕنۍ؟ مردس۔ تِکیازِ چانہِ خٲطرٕ چھُ آیڈیل محمد رسول اللہ۔ یاد تھٲیزِ، یۄس تہِ کوٗر ییٚمِس نکاح آسہِ، أمِس کٔرۍزیو گرِ کاؤنسلنگ، دٔپزیوس، بوزِ گوٚبرے، ژےٚ چھُے گژھُن وٲرِو۔ ییٚتٮ۪تھ اوسُے ژےٚ یورٕ محبت دِوان تہٕ ژےٚ بنیویکھ مقام اکھ۔ ییٚتہِ یورٕ ٲسی ژےٚ محبت دِوان۔ تۄہہِ چھُ، مےٚ کُن تھٲیِو تُہۍ نظر، مےٚ کُن تھٲیِو تُہۍ ذہن۔ یِم چھِ یِمن، یہِ حظ یہِ چارٕ چارٕ کران، بیٚیہِ چھُنہٕ کِہیٖنۍ یورٕ۔ أمِس مٲلِس چھُ نکاح برونٛہہ 2 رٮ۪تھ آسنَس، رٮ۪تھ آسہِ سا، أمِس چھُ پننہِ کورِ وَنان، کیٛاہ چھُس وَنان؟ دَپان چھُس، گوٚبری، ییٚتٮ۪تھ اوسُے ژےٚ مول کران محبت، بوے کران محبت، بیٚنہِ کران، موج کران محبت، ژےٚ اوسُے اکھ مقام اکھ۔ مگر یادے تھٲیزِ، وٲرِوِس منٛز چھُے ژےٚ مقام بناوُن، ژےٚ چھُے تِمن تتہِ یورٕ کرُن محبت۔ أتھۍ چھِ ونان مالیُن تہٕ وٲرِو۔ مگر ییٚلہِ ژٕ نفرتُک بیول وَوَکھ تتہِ، ژٕ گژھکھ یورٕ، دَپہِ ہسا، مےٚ کیٛاہ اربابس سۭتۍ؟ قرآنِ مجید کیٛاہ ونان؟ "ولا یبدین زینتہن الا ما ظہر منہا۔" مہ کٔرِو اظہارِ زینت ییٚمہِ اُمت چہِ کورِ کُنہِ جایہِ، صرف تٔتتھٕے ییٚتٮ۪س الاؤڈ کَرِوٕ اسلام۔ تتھ منٛز چھُ گۄڈٕنیُک نمبر، "الا لبعولتہن"، کٔرِو پننِس خاوندس برونٛٹھ کنہِ اظہارِ زینت، اجازت چھُو۔ "او آبائہن"، نتہٕ پننِس مٲلِس برونٛٹھ کنہِ۔ وۄنۍ کرٕ بہٕ تۄہہِ سوال، اتٮ۪ن رُکہٕ بہٕ۔ مٲلِس پتہٕ کُس گوٚژھُس اَنُن؟ بوے گوٚژھُس نہ حظ؟ تۄہہِ چھو پتہ قرآنن کُس اوٚن؟ "او آباء بعولتہن"۔ کر پننِس ہیہر بابس برونٛٹھ کنہِ، کانٛہہ پرواے چھُنہٕ۔ مٲلِس پتہٕ کُس اوٚننس؟ یہِ کیٛاہ دپان أزِچ کوٗر، پٔرمٕژ لیٚچھمٕژ، گرس منٛز کتہِ یی سکوٗن؟ یہِ چھِ گژھان نٔرۍ ؤٹِتھ گۄڈے۔ ییٚلہِ یہِ یورٕ چھَنہ رۄخصتی وِزِ نیران مہرِنۍ ہٮ۪تھ، کوٚت واتان؟ أمۍ چھِ آسان سٔتمہِ دۄہ پتے نٔرۍ ؤٹمٕتۍ۔ مےٚ کیٛاہ چھُ کرُن؟ ہش شیٖتناوٕنۍ، ہیہر باب شیٖتناوُن، سُہ گژھِ، تٔمِس گژھِ ترُن فِکرِ یورٕ کُس آو۔ اللہ۔ ہے، ژےٚ دِتُے درس محمد رسول اللہ۔ کیٛاہ ووٚننے؟ "اذا خطب الیکم من ترضون دینہ و خلقہ۔" نکاح سۭتۍ چھِ دیندٲری سۭتۍ سۭتۍ، مسلمان آسنس سۭتۍ سۭتۍ کیٛاہ چیٖز؟ بہتریٖن اخلاق گژھنَے ژےٚ آسٕنۍ۔ بہتریٖن اخلاقن منٛز، اتھ مورل ایجوکیشنہِ منٛز، اخلاقیاتس منٛز چھِ مرکزی نقطہٕ تھاوان کم؟ عفو تہٕ احسان۔ ییٚلہِ دۄن بٲژن ہُنٛد رشتہٕ یتھ بُنیاد دِژ قرآنِ مجیدن محبت، یتھ حدیث مبارکس منٛز دِژ چھِس محبت، یہِ گوٚژھا سۄ ایٚکٹِوِٹی کرُن، یہِ گوٚژھا سُہ رول ہاوُن کہِ أمِس نِش آسہِ تھٹھ کران أہنٛز خاندارِ؟ ہاے، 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 افسوس چھُ تتھ سونچس۔ محمد عربی صلی اللہ علیہ وسلم دِتۍ أمِس تِم رائٹس، تِم چیٖز فرمٲیہس یِمن ہُنٛد تعلق کتھ سۭتۍ چھُ؟ محبتس سۭتۍ۔ وٕچھِو گۄڈٕنیُک رائٹ، فرموس، "ان تطعمها اذا طعمت"۔ یہِ پانس کھٮ۪کھ تہِ کھیاونٲوزٮ۪ن پنٕنۍ گرٕ واجٮ۪نۍ۔ اتھ چھُ رِلیٹڈ بیٚیہِ جایہِ علماء سمجھاوان، یا بیٛاکھ حدیث تہِ چھُ اتھ رِلیٹڈ سۭتۍ، یعنی کہِ اکھ میوٚنٛڈ کھےٚ پانس، اکھ میوٚنٛڈ آپراو کٔمِس؟ خاندارنہِ۔ اللہ، تۄہہِ کرٕ بہٕ سوال، اگر تُہۍ کٔرِو گرِ یی، بہٕ تہِ کرٕ، اکھ میوٚنٛڈ کھٮ۪م پانس، اکھ میوٚنٛڈ آپراو کٔمِس؟ خاندارنہِ۔ ؤنِو، گرس منٛز روزان حالات ٹھیٖک؟ أسۍ چھِنہ دپان گرس منٛز کِتھ پٲٹھۍ بنہِ ماحول ٹھیٖک، چھُنہٕ حظ؟ اہن حظ، گرس منٛز روزِ امہِ سۭتۍ اَسہِ حالات ٹھیٖک کِنہٕ خراب گژھن؟ خراب گژھن۔ یہِ چھُ أزیُک سونچ تہٕ تھاٹ، ژٕ فِکر کہِ دپان چھِ خاندارنہِ یُس آپرایہِ، أمِس مۄکلیو نکاح۔ یہِ کتہِ آو یہِ فِکر؟ خبر یہِ کپٲرۍ آیہِ مغرب پٮ۪ٹھ تہٕ یوٗرپہٕ پٮ۪ٹھ تہٕ یہِ ژایہِ ژےٚ دارِ کِنۍ؟ پیغمبر علیہ السلام چھِ ونان، اکھ میوٚنٛڈ کھےٚ پانس، اکھ میوٚنٛڈ آپر۔ اگر أزیُک لڑکہٕ کرِ نا وۄنۍ یہِ، سُہ کھیٚیہِ پانس شامس، رٹہِ أکِس پلیٹس منٛز بتہٕ، اکھ میوٚنٛڈ کھیٚیہِ پانس، اکھ میوٚنٛڈ آپرایہِ کٔمِس؟ خاندارنہِ۔ پتہٕ ییٚلہِ مول وٕچھس، سُہ کرِ پننہِ گرٕ واجنہِ تھپھ، دپٮ۪س، "وَلے یوٗرۍ، دی نظر نیٚچُو چون کیٛاہ چھُ پننہِ گرٕ واجنہِ کران، اسلام یے مۄکلو۔" گۄڈٕنِچ کتھ ٲس یِہے۔ وۄنۍ نہ حظ؟ دپٮ۪س، "تیٚلہِ کتہِ کُجا سون زمانہٕ؟ یہِ مۄکلووُکھ اسلام، یہِ چھُ ییٚمِس بتہٕ آپراوان۔" اللہ اللہ، فرماوان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، "ان تطعمها اذا طعمت"۔ اکھ میوٚنٛڈ کھےٚ پانس، اکھ میوٚنٛڈ آپرا۔ اما اتھ منٛز کیٛاہ حکمت؟ دوٚیِم چیٖز، دوٚیِم رائٹ، امہِ سۭتۍ کیٛاہ گژھِ؟ کٔرِو کُنہِ ساتہٕ ٹراے۔ بہٕ چھُسو مشورٕ دِوان، کُنہِ ساتہٕ چھِو نا پننہِ گرٕ واجنہِ سۭتۍ نٮ۪بر کُن گژھان، ہتہٕ حظ ہور چھُ گژھُن، یور چھُ گژھُن، کُنہِ ساتہٕ چھِو نا گژھان، تَلہٕ حظ کٔرِو اکھ ٹراے، اکھ تجربہ، اکھ پریکٹیکل کٔرِو۔ کُنہِ ساتہٕ کھیٚیِو پانس أڑہن، أڑہن آپرٲیِو کٔمِس؟ گرٕ واجنہِ۔ تمہِ ساتہٕ وٕچھزیو تُہنٛدِس دِلس اندر کم جذبات اُبرن۔ بس، یہِ چھُ نوٹ کرُن، نوٹ کرُن۔ محبتٕے چھا اُبران کِنہٕ نفرت؟ محبت چھا حظ اُبران؟ پریکٹیکل کٔرۍزیو۔ مےٚ ییٚلہِ أکِس ووٚن نا اَکہِ دۄہ نکاح پرنہٕ وِزِ، مےٚ دوٚپُس، "ہے، ژےٚ چھُے شامس نکاح پرُن، ژےٚ وَنے بہٕ قبوٗل کوٚرتھا، کٔژِ لٹہِ وَنے؟" دوٚپُن، "ترٛیٚیہِ لٹہِ حظ۔" مےٚ دوٚپُس، "تَتہِ آسنَے سٲری ٹٮ۪نٛٹَس منٛز، پَتہٕ دَپَے بہٕ، ژےٚ کیٛاہ کوٚرُتھ قبوٗل، ژٕ کیٛاہ وَنَکھ؟" دوٚپُن، "ہَتہٕ حظ سٲری چھِ کَران، مےٚ تہِ چھُ کَرُن، مےٚ چھا پَتہ اَسہِ کیٛاہ چھُ قبوٗل کَرُن؟" ییٚلہِ لٔڑکَس پَتہ آسہِ، مےٚ چھِ گایِڈ لاین اَکھ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ چھُ لۄکٹٮ۪ن تہِ ناو، لۄکٹٮ۪ن تہِ یاد، بَڑٮ۪ن تہِ یاد، زَنٮ۪ن تہِ یاد، مردن تہِ یاد، "النکاح من سنتی"۔ یی چھُ حظ؟ سٲری چھِ پران یہِ، "النکاح من سنتی"۔ أمِس چھِ پتہ، یہِ چھُ ٹھپہٕ ترٛاوُن کاغذس، مےٚ کوٚر حق ادا۔ نو، نتھنگ۔ رسول اکرم صلی اللہ علیہ وسلم چھِ فرمان، دپان چھِ، ییٚمہِ ساتن ژےٚ مولوی صٲب چھُے ونان، "اتق اللہ"، ژٕ چھُکھ پنُن زٮ۪و دِوان، لفظ کران، وٲرڈ دِوان، مےٚ حظ چھُ قبوٗل، مگر یہِ اتق اللہ کتھ چھُس ونان؟ دپان چھُس، بوٗزِو، مفہوٗمن چھُسو سمجھاوان سہل اندازس منٛز۔ امیُک مطلب گوٚو، لڑکس چھِ أسۍ نکاح کرنہٕ وِزے ونان، دپان چھِس، ہے، یُتھ نہ سا ادلہٕ بدلہٕ کرکھ، تتھ گایِڈ لاینہِ یۄس یتھ رشتس تہٕ یتھ نکاحس چھُے گایِڈ لاین دِوان محمد رسول اللہ۔ اللہ اکبر۔ بس یِہوٚے اکھ کتھ تٔری نکاح کرن وٲلِس فکرِ۔ پتہٕ تُلہِ سُہ لوٗر۔ أمِس چھُ مولوی صٲب ونان دوٚیمٮ۪ن لفظن منٛز، دپان چھُس، ہے، یُتھ نہٕ ادلہٕ بدلہٕ کرکھ تتھ گایِڈ لاینہِ، یۄس گایِڈ لاین دِژٕے رشتس اور رشتہٕ نِباونس، نکاحٕکۍ زٕ رشتہٕ چھِ وٕنکیٚس یِوان بنٛدنہٕ۔ یہِ نِباونس یۄس گایِڈ لاین پیغمبرن دِژٕے، أتھۍ چھِ ونان بیٚیِس معنیَس منٛز النکاح من سنتی۔ ژٕ گُزارکھ سا پنٕنۍ پوٗرٕ لایف أمِس گرٕ واجنہِ سۭتۍ تٔتھۍ طریٖقس پٮ۪ٹھ، یتھ پٮ۪ٹھ رسول اکرمن صلی اللہ علیہ وسلم گُزٲر پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ۔ یورٕ کیٛاہ دِوان زٮ۪و مہراز؟ مےٚ چھُ اللہ۔ تیٚلے یہِ بددیانتی چھُ کران، تیٚلے یہِ لفظ چھُ پھِران، تیٚلے یہِ خیانت چھُ کران نیٚبرٕ کنہِ، اگر نہٕ یہِ تہِ کرِ۔ الحمد لله، الحمد لله الذي وحده، والصلاة والسلام على من لا نبي بعده۔ قال الله تعالى في الكلام المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. والذين يقولون ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا وتقبل منا إنك أنت السميع العليم. تمام قسمٕکۍ تعریف و تمہید تس وحدہ لا شریک رب العالمینس کُن، یُس ییٚمہِ کائناتُک کریٹر چھُ، یعنی خالق۔ امہِ پتن اللہ تعالیٰ سانہِ تخلیق کرنُک مقصد تہِ پانے پننِس مقدس کلامس منٛز بیان فرماوان، "وما خلقت الجن والانس الا لیعبدون۔" وۄنۍ اتھ موضوعس تحت پننہِ کم علمہٕ مطابق انصاف، بہٕ ونہٕ پننہِ کم علمہٕ مطابق، چونکہ بہٕ چھُس مبلغ، ییٖتھٮ۪ن عالمِ دیٖنن نِش بوزان تی ونان۔ پننہِ کم علمہٕ مطابق اگر بہٕ یہِ کینٛہہ، یہِ حظ یہِ امہِ برونٛہہ کہِ بہٕ کرٕ بیان، مگر بہٕ تھاوٕ تۄہہِ اکھ کتھ برونٛہٕے عرض کٔرِتھ، یہِ تھٲیزیو یاد، منٛزٕ منٛزٕ موضوعس منٛز پرٛژھو بہٕ یہِ۔ اللہ تعالیٰ چھُ سانہِ زندگی کران مقصد بیان کیٛاہ؟ تُہۍ ہسا أنِو مےٚ دُنیاہَس، تۄہہِ چھُو مےٚ مقصد تخلیق کرنس اکھ، سُہ گوٚو تُہۍ گُزٲرِو پنٕنۍ زندگی میون بندٕ بٔنِتھ، تُہۍ آیوٕ یور وَونہِ بندگی ہُنٛد سُہ بہتریٖن سُہ پھل یُس تۄہہِ ییٚتہِ میلِوٕ نہٕ کینٛہہ، یُس تۄہہِ کتہِ میلہِ؟ مگر سۭتۍ یُس تۄہہِ مےٚ یہِ بندگی ہیٚچھناونہٕ خٲطرٕ رہبر تہٕ رہنما سوٗز، ییٚلہِ تُہۍ تٕہنٛدِس فرمٲومٕتِس تہٕ تتھ ٹریکس پٮ۪ٹھ روٗزِو، تۄہہِ بنہِ زٕ چیٖز۔ اکھ روٗزِو تُہۍ دُنیٲوی طور تہِ پیٖسفُل، تُہۍ روٗزِو دُنیٲوی طور تہِ آباد، تُہۍ روٗزِو دُنیٲوی طور تہِ پُرسکوٗن۔ اور یہِ تُہۍ کماوان چھِو پتہٕ دُنیاہس منٛز، یہِ لگہِ تۄہہِ تتہِ بکار، تہِ چھُو تۄہہِ تتہِ انشاء اللہ موجوٗد، تتھ تُلِو تُہۍ تتہِ فٲیدٕ۔ یہِ کتھ تھٲیزیو یاد۔ وۄنۍ تمیُک مطلب گوٚو یہِ کہِ بحیثیت مسلمان یتھ تہِ ڈپارٹمنٹس کُن أسۍ پکو، یتھ تہِ کامہِ کُن پکو، یتھ تہِ شعبس سۭتۍ آسو، اسہِ گژھِ آسُن یہِ اصوٗل مدِ نظر، ملحوظ نظر، کہِ اسہِ چھُ تخلیٖقُک مقصد بندگی، اسہِ چھُ تخلیٖقُک مقصد، أسۍ چھِ آمٕتۍ یور اتھ أکِس سونتس منٛز۔ بہٕ چھُس زٔمیٖندارٕے، تتھ سُہ سونت چھُ اسہِ، أسۍ چھِ ییٚتہِ سُہ پھل ووان ییٚمیُک اسہِ فروٹ چھُ کھیوٚن کتہِ؟ ٲخرتس منٛز۔ چوٗنٛکہِ مےٚ چھُ موضوع یہِ، یُس أسۍ وٕنکیٚنس چھِ وٕچھان پننہِ سماجٕچ حالات، پننہِ سوسایٹی ہٕنٛز حالت چھِ أسۍ وٕچھان۔ میٖڈیا چھِ سٲری کران ٹچ، صحیح چھِ حظ؟ اگر گرس منٛز بٲژ ٲٹھ چھِ، 10 چھِ، 15 چھِ، ژور چھِ، سارنٕے چھِ موبایل، امہِ پتن چھِ سٲری وٕچھان پننہِ سماجٕکۍ حالات۔ بہٕ پاوٕ یادٕے یوت، تۄہہِ آسہِ معلوٗم۔ اکھ رٮ۪تھ چھُ گژھان، اکھ نیوٕز چھِ کھسان میٖڈیاہس، ہتہٕ حظ فلٲنۍ جایہِ گوٚو واقعہ، اکھ فرد حظ گوٚو، اکھ شخص حظ گوٚو قتل۔ مگر ییٚلہِ انویسٹیگیشن کران، تتھ پٔتۍ کِنۍ کُہُنٛد اتھٕ آسان؟ پننِسٕے گرس أکِس بٲژ سُنٛد۔ یہِ چھا آسان، یِم نیوزٕ چھِو حظ بوزان؟ امہِ پتن چھُ منٛزٕ گژھان 20 دۄہ، 15 دۄہ، رٮ۪تھ، امہِ پتہٕ چھِ بیٛاکھ نیوٕز گژھان سوشل میٖڈیاہس اپلوڈ، فلٲنۍ زٔنۍ گٔے قتل۔ پتہٕ ییٚلہِ انویسٹیگیشن گژھان تہٕ پتہٕ آسان گرس منٛزٕے أکِس بٲژ سُنٛد اتھٕ۔ کُنہِ ساتہٕ چھُ آسان خاندار سٕنٛدِس قتلس منٛز خاندارنہِ ہُنٛد اتھٕ، کُنہِ ساتہٕ چھُ آسان خاندارنہِ ہٕنٛزِ قتلس منٛز خاندار سُنٛد اتھٕ۔ یہِ چھِ حظ؟ مگر سانِس سماجس منٛز آے یِم تہِ واقعات کہِ کُنہِ ساتہٕ اوس مٲلۍ سٕنٛدِس قتلس منٛز نیٚچی سُنٛد اتھٕ اور نیٚچِس کورِ ہٕنٛدِس قتلس منٛز اوس مٲلۍ سُنٛد اتھٕ۔ لٔبوٕ حظ پننِس سماجس منٛز یِم واقعات کِنہٕ نہ؟ گژھیا گژھٕنۍ؟ اسہِ چھُ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، مےٚ ترٲومو تُہۍ تتھ وتہِ پٮ۪ٹھ، ترکتکم علی المحجۃ البیضاء، مےٚ ترٲومو تُہۍ تتھ وتہِ پٮ۪ٹھ، لیلھا کنہارھا سواء، تمچہِ رٲژ چھو دُہٕکۍ پٲٹھۍ چمکان، دُہٕکۍ پٲٹھۍ۔ انہِ گوٚٹ چھو نہٕ میانہِ وتہِ پٮ۪ٹھ۔ ییٖتِس کالس تُہۍ یہِ بندگی ہُنٛد، یُس زن تُہۍ یور چھِو آمٕتۍ، یہِ بیول وونہِ بندگی ہُنٛد، رٕژرُک تہٕ خٲرُک بیول وونہِ، ییٖتِس کالس تُہۍ میٲنِس طریٖقس پٮ۪ٹھ چھِو یہِ بندگی کران، سماجس اندر پنٕنۍ زندگی گُزاران، تیٖتِس کالس لٔبِو نہٕ ہرگز تہِ انہِ گوٚٹ۔ وۄنۍ ییٚلہِ أسۍ یِم سماجس منٛز یِم واقعات چھِ وٕچھان، تیٚلہِ کیٛاہ چھُ یہِ؟ یہِ چھا گاش کِنہٕ یہِ چھُ انہِ گوٚٹ، یہِ أسۍ وٕچھان چھِ؟ انہِ گوٚٹ چھُنہٕ حظ؟ تتھ کیٛاہ درٛاو تیٚلہِ نتیٖجہٕ؟ تمیُک مطلب گوٚو، یا چھِنہٕ أسۍ تتھ ٹریکس پٮ۪ٹھ کِہیٖنۍ، یُس ٹریک تہٕ یُس فرمان دیُت اَسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، یُس اَسہِ پرٛٮ۪تھ کُنہِ شعبس منٛز رہبری کٔر، زندگی گُزارنُک بہتریٖن دستوٗر کوٚر پیش رسول اکرمن صلی اللہ علیہ وسلم۔ چوٗنٛکہِ أسۍ وٕچھو گریلوٗ یوٚتامَتھ زندگی ہُنٛد تعلق چھُ۔ گرس منٛز چھُ آسان اَسہِ ترٛیٚیہِ قٕسمہِ، مٲنۍتو تُہۍ، بہٕ وَنہٕ تھرٛی ڈایمٮ۪نشنز، ترٛےٚ ٹرٛینٛگل، ترٛےٚ چیٖز۔ اکھ چھُ آسان بٲژ زٕ، میاں بیوی چھِ حض آسان، یِم چھِ زٕ آسان۔ امہِ پتن چھِ یِمن نِش اولاد یِوان، بنے زٕ رشتہٕ، اولادن تہٕ مٲلِس ماجہِ ہُنٛد۔ کٔژ رشتہٕ بنے؟ یہِ چھُ أکسٕے گرس منٛز گژھان۔ امہِ پتن چھُ ییٚلہِ زٕ ترٛےٚ اولاد چھِ أمِس مٲلِس ماجہِ یِوان، اتہِ چھُ بیٛاکھ رشتہٕ جنم نِوان، سُہ گوٚو بٲے بارنٮ۪ن ہُنٛد، بوے تہٕ بیٚنہِ یا بٲے بارٕنۍ۔ گوٚو ترٛےٚ رشتہٕ چھِ أکسٕے گرس منٛز آسان۔ اکھ رشتہٕ چھُ آسان میاں بیوی، بیٛاکھ رشتہٕ چھُ آسان گرس منٛز والدین تہٕ اولاد، بیٛاکھ رشتہٕ چھُ آسان بٲے تہٕ بیٚنہِ یا بارٕنۍ۔ یہِ چھُ گرس منٛزٕے یہِ رشتہٕ۔ گوٚو أکسٕے گرس منٛز چھِ یِم آسان۔ وۄنۍ کِتھ کٔنۍ روزِ اَسہِ گریلوٗ ماحول ٹھیٖک؟ سماجس اندر چھا یوٗنٹ فرد اکھ فرد، کِنہٕ سماجس اندر چھُ یوٗنٹ اکھ فرد تہٕ اکھ مرد تہٕ اکھ زٔنۍ؟ یہِ کرٕ بہٕ تۄہہِ سوال۔ سماجُک اکھ یوٗنٹ چھُ اکھ مرد تہٕ اکھ زٔنۍ۔ یہِ گژھِ تھاوُن یاد۔ تِکیازِ آدم علیہ السلام کوٚر نہٕ رۄبن پٲدٕ کُنُے زوٚن کینٛہہ۔ آدم علیہ السلامس سۭتۍ سوٗز تٕہنٛز گرٕ واجٮ۪نۍ تہِ۔ معنی گوٚو، علماہو کوٚڑ امہِ نِش شرحس اندر مسلہٕ۔ دوٚپُکھ، سماجُک اکھ یوٗنٹ چھُ بیسک آسان کتھ پٮ۪ٹھ؟ میاں بیوی۔ أکِس مردس تہٕ أکِس زنہِ پٮ۪ٹھ چھُ سماجُک اکھ یوٗنٹ اکھ۔ وۄنۍ وٕچھِو، یُس یہِ گرٕ، یتھ منٛز أکسٕے گرس منٛز چھِ ترٛےٚ رشتہٕ۔ اکھ چھُ والدین تہٕ اولاد، اکھ رشتہٕ۔ بیٚیہِ چھُ میاں بیوی، خاوند تہٕ تٔمۍ سٕنٛدۍ گرٕ واجِنۍ۔ بیٚیہِ چھِ بٲے بارٕنۍ پانہٕ ؤنۍ۔ یِم چھِ ترٛےٚ رشتہٕ۔ یِمن ترٛٮ۪نوٕنی رشتن کتٮ۪تھ چھِ بیس پٮ۪وان؟ بٲژن دۄن ہٕنٛز۔ گۄڈٕ چھِنہ مرد تہٕ زٔنۍ، خاندار تہٕ خاندارِنۍ۔ یہِ چھِ بیس اتھ گرس۔ أتھۍ پٮ۪ٹھ چھِ بُنیاد۔ ییٖتِس کالس نہٕ أسۍ اتھ دۄن بٲژن ہٕنٛدِس رشتس، کِتھ پٲٹھۍ بنہِ یہِ پُرسکوٗن، کِتھ پٲٹھۍ بنہِ یہِ خۄشگوار یہِ گرٕ، اتھ کٔر رہبری رسول اکرم صلی اللہ علیہ وسلمو۔ اگر نہٕ أسۍ پیغمبر سٕنٛدِس فرمانس تہٕ طریٖقہ کارس پٮ۪ٹھ یہِ رشتہٕ بناوو تہٕ یہِ رشتہٕ نِباوو، تیٚلہِ زٲنۍزیو، بوٗزِو کیٛاہ فرموو یہِ اتھ دۄن بٲژن ہٕنٛدِس رشتس محمد رسول اللہ۔ فرمووُکھ، "اذا خطب الیکم من ترضون دینہ وخلقہ"۔ ییٚلہِ تُہۍ کورِ گوٚبرس آسِو نکاح کرنہِ ژھاران، تیٚلہِ وٕچھزیو زٕ چیٖز، "من ترضون دینہ وخلقہ"۔ اکھ وٕچھزیو دیندٲری، بیٚیہِ وٕچھزیو بہتریٖن اخلاق۔ بہٕ چھُس وَنان گرٕچ، أسۍ کھسو کتہِ پٮ۪ٹھ؟ بٔنمہِ ہیٚرِ پٮ۪ٹھٕے۔ گرس چھِ بُنیاد پٮ۪وان کمہِ سۭتۍ؟ دۄن بٲژن ہٕنٛدِ رشتہٕ سۭتۍ۔ أسۍ وٕچھو یِمن دۄن بٲژن ہٕنٛدِ رشتس اندر کِتھ پٲٹھۍ بنہِ یہِ خۄشگوار زندگی، خۄشگوار زندگی بناونہٕ خٲطرٕ کۄس رہبری چھُ کران محمد رسول اللہ۔ فرمووُکھ، ییٚلہِ تُہۍ نکاح کرنہِ ژھٲرِو، چاہے لڑکس ژھٲرِو یا لڑکی ژھٲرِو، تیٚلہِ وٕچھزیو گۄڈٕنیتھ زٕ چیٖز، "من ترضون دینہ وخلقہ"۔ اکھ وٕچھزیو دیندٲری، بیٚیہِ وٕچھزیو اخلاق بہتریٖن چھِ سا۔ وۄنۍ کرٕ بہٕ تۄہہِ اتٮ۪تھ اکھ سوال اکھ۔ بہٕ دپو، دیٖنس منٛز چھُنہ آلریڈی اخلاق، چھُنہٕ حض؟ تیٚلہِ کیازِ کوٚڑ اخلاقُک یُس زن یہِ چیپٹر چھُ، یہِ کیازِ کوٚڑ الگ اتٮ۪تھ محمد رسول اللہ؟ یہِ کیازِ کوٚڑُن الگ؟ یاد تھٲیزیو، نکاح کرنہٕ وِزے، بٲژن دۄن ہُنٛد رشتہٕ کرنہٕ وِزے چھُ دۄن لاینن ہٕنٛدِس بُنیادس پٮ۪ٹھ رشتہٕ گژھان۔ کٔژن لاینن ہٕنٛدِس؟ اکھ دۄن لیولن ہٕنٛدِس۔ اکھ گوٚو لیگل لیول، قونوٗنی، یہِ ہسا چھُ مُسلمان، أمِس سۭتۍ ہٮ۪کو نکاح کٔرِتھ، بس۔ یہِ گٔے اکھ قونوٗنی شکل، لیگل شکل۔ بیٛاکھ گٔے مورلی، أمۍ سٕنٛدۍ اخلاق بہتریٖن چھا کِنہٕ نہٕ؟ یہِ گٔے مورلی۔ دۄن لیولن پٮ۪ٹھ گژھِ رشتہٕ ژھارُن۔ یہِ چھُ طریٖقہ کار محمد رسول اللہ صلی اللہ علیہ وسلم، دۄن بیسن ہٕنٛدِس بُنیادس پٮ۪ٹھ۔ اکھ گوٚو قونوٗنی، یہِ چھا مُسلمان؟ چوٗنٛکہِ تۄہہِ آسن واریاہ مُسلمان وٕچھمٕتۍ، تِم تہِ پانٛژھ وقت گُزاران، مگر تِہنٛدۍ ہمساے، تِہنٛدۍ رشتہٕ دار، تِہنٛدۍ عزیٖز، تِم چھِ دپان، أمِس نِش کر وسہِ تھپھ؟ تی چھا ونان؟ أکِس زنہِ متعلق کوٚر بیان اکہِ دۄہ عرض أکۍ صحابین، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، ان فلانة تقوم اللیل وتصوم النہار۔ یہِ حض چھِ فلٲنی، یہِ حض چھِ اکھ پران دۄہس فرض، بیٚیہِ چھِ راتس آسان کھڑا تہجدس منٛز، بیٚیہِ چھِ اکھ ماہِ رمضان چھِ فرض روزٕ تھاوان، بیٚیہِ چھِ آسان نفلی روزٕ تہِ تھاوان۔ فرمووُس پیغمبرن، خیرا فیہا، یہِ گوٚو ٹھیٖک، مگر أمۍ کوٚر واپس عرض، دوٚپُن، وتؤذی جیرانہا بلسانہا، أمِس حض چھُ اکھ نقص، مورلی، اخلٲقی چھنہٕ صحیح کینٛہہ، أہنٛزِ زیٚوِ سۭتۍ چھُ لوٗکن واتان شر۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرموس، لا خیر فیہا ہی من اہل النار، أمِس منٛز چھُنہٕ تیٚلہِ خٲرٕے، ادٕ پرن نماز توتہِ واتہِ جہنمس، ادٕ پرن تہجد توتہِ واتہِ جہنمس۔ گوٚو لیگل لیولہِ پٮ۪ٹھ چھُ سُہ اکھ مسلمان یُس کلمہٕ گو چھُ، لیگل لیولہِ پٮ۪ٹھ۔ رشتہٕ کِس معاملس منٛز چھِ زٕ لیول اَسہِ وٕچھِنۍ نکاح کِس معاملس منٛز۔ وٕچھِو گریلو ماحول کِتھ پٲٹھۍ روزِ اَسہِ ٹھیٖک۔ یہِ چھُس بہٕ بیسک پوینٹ ونان وٕنہِ۔ رشتہٕ کِس نکاح کِس معاملس منٛز کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم، تُہۍ وٕچھِو زٕ لیول۔ اکھ لیول وٕچھزیو قونوٗنی طور لیگل لیولہِ پٮ۪ٹھ، یہِ چھا مسلم کِنہٕ؟ دوٚیِم لیول کیٛاہ چھِ؟ دوٚیِم لیول چھِ مورلی وٕچھِنۍ، وخلقہ، أمۍ سٕنٛدۍ اخلاق بہتریٖن چھا کِنہٕ؟ فزوجوہ، تیٚلہِ کٔرۍزیو نکاح۔ امہِ پتہٕ فرماوان، وٕچھِو مےٚ کُن تھٲیزیو دھیان، أسۍ چھِنہ دپان گریلو خاندٲنی نظامس منٛز، گریلو نظامس منٛز چھُ اَسہِ بگاڑ، فساد۔ وۄنۍ 1450 ؤری برونٛہہ فرموو محمد رسول اللہ، فرمووُکھ، الا تفعلوا، اگر نہٕ یہِ کوٚروٕ تۄہہِ یِمن دۄن چیٖزن ہٕنٛدِس بُنیادس پٮ۪ٹھ نکاح، تکن فتنة او فساد عریض، وفساد عریض، تیٚلہِ لٔبِو تُہۍ فتنہٕ اور بیٚیہِ لٔبِو فساد، اگر نہٕ یِمن بُنیادن ہٕنٛدِس، یُس مےٚ اصوٗل دیُتوٕ رشتہٕ کِس معاملس منٛز، دۄن لاینن ہٕنٛدِس، دۄن لیولن ہٕنٛدِس بُنیادس پٮ۪ٹھ کٔرۍزیو نکاح۔ اکھ وٕچھزیو لیگلی، یہِ چھا مسلمان، یہِ چھا دیندار۔ دوٚیِم وٕچھزیو أمۍ سٕنٛدۍ اخلاق چھا بہتریٖن کِنہٕ نہ، مورلی تہِ چھُ وٕچھُن۔ اتھ مورلی، یُس یہِ مورلی جوٗڑ دیندٲری سۭتۍ، نکاح سۭتۍ پیغمبر کریم صلی اللہ علیہ وسلم، اتھ کۭژاہ اہمیت آسہِ تیٚلہِ؟ کۭژاہ حض اہمیت؟ اکھ گوٚو دیٖنس سۭتۍ جوڑُن اخلاق الگ الگ، ناو کٔرۍ اتنس رسول رحمت صلی اللہ علیہ وسلم۔ اما یہِ لگوٕ تۄہہِ موضوعس منٛز وُنۍ بیٚیہِ چھےٚ برونٛہہ پامٕے بکار۔ کیازِ فرموو پیغمبرن اخلاق وٕچھزیو ضروٗری دیٖنس سۭتۍ؟ قونوٗنی طور ییٚلہِ تُہۍ نکاح کٔرِو، تیٚلہِ وٕچھزیو مورلی تہِ چھا یہِ اتھ معاملس منٛز فٹ کِنہٕ نہ، اخلٲقی طور۔ وٕچھِو کتٮ۪تھ چھُ۔ اوے چھُ، اگر نہٕ تۄہہِ یہِ اخلاقن صحیح آسہِ، تیٚلہِ گژھِ اتھ رشتس فتنہٕ، نتہٕ گژھِ فساد۔ اوے چھُ۔ وۄنۍ یۄس دۄن بٲژن ہٕنٛز لایف، ییٚلہِ یِمن نکاح گژھِ، یِمن دِژ گایِڈ لاین محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ فالو کرٕنۍ۔ یُس شخص نہٕ یہِ گایِڈ لاین اتھ رشتس منٛز فالو کرِ، أمِس روزِ حض سکوٗن؟ أمِس روزِ حض اطمینان؟ گرس منٛز یِیَس سکوٗن؟ کِہیٖنۍ یی نہٕ سکوٗن۔ دۄن بٲژن چھِ اکھ اصوٗل دِوان، اکھ گایِڈ لاین دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ نکاحس یہِ کِتھ پٲٹھۍ روزِوٕ تۄہہِ برکت سۭتۍ پوٗرٕ؟ اتھ اندر کِتھ پٲٹھۍ روزِ تۄہہِ سکوٗن؟ اتھ اندر کِتھ پٲٹھۍ روزِ تۄہہِ اطمینان؟ ییٚلہِ رشتہٕ چھُنہٕ حض گژھان، ییٚلہِ تۄہہِ چھا بیٖٹھمٕتۍ نکاح چٮ۪ن مجلسن منٛز، کۭتیاہ ٲسِو تُہۍ بیٖٹھمٕتۍ؟ تقریباً سٲری۔ تُہۍ ییٚتہِ یتھ علاقس منٛز ٲسوا، بیٚیِس علاقس منٛز ٲسوا، یتھ سٹیٹس منٛز ٲسوا، ییٚمہِ سٹیٹہٕ نٮ۪بر ٲسوا، ییٚلہِ تہِ تُہۍ نکاحچہِ مجلس منٛز چھِو بیٚہوان، تتہِ چھُنہٕ سنتہٕ مُطابق خطبہٕ دِوان۔ اتھ یُس زن أسۍ مہراز چھُ آسان برونٛٹھ کنہِ، تُہُنٛد گژھِ نہٕ مفہوٗمن تہِ گژھِ نہٕ سمجھاونہٕ خٲطرٕ چھُس بہٕ یہِ ونان۔ ییٚلہِ یہِ مہراز چھُ آسان نکاح وِزِ برونٛٹھ کنہِ، یُس یہِ خطیٖب چھُنہ سنتہٕ مُطابق خطبہٕ دِوان، یہِ کم آیتہٕ چھُ اتھ منٛز پران نکاح وِزِ؟ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم۔ یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منها زوجها وبث منہما رجالا کثیرا ونساء۔ یی چھِ حض پران؟ کٔژ آیتہٕ گٔے؟ سورہ احزابٕچ بیٛاکھ، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا۔ یِمے آیتہٕ چھِ حض پران کِنہٕ بیٚیہِ چھِ کینٛہہ پران؟ اللہ اکبر۔ وٕچھِو دانا محمد رسول اللہ۔ أسۍ چھِ اتھ خطبس ونان مسنون خطبہٕ۔ کیٛاہ چھِس ونان؟ مسنون دٔپِتھ گوٚو، یہِ چھُ نبی سُنٛد طریٖقہٕ صلی اللہ علیہ وسلم۔ وٕچھِو دانا کوتاہ اوس محمد رسول اللہ۔ ییٚلہِ أسۍ مہراز چھُنہ برونٛٹھ کنہِ آسان نکاح کرنہٕ وِزِ، أسۍ چھِ تٔمِس ونان، مفہوٗمن چھُس بہٕ سمجھاوان تۄہہِ سہل اندازس منٛز، تِکیازِ مےٚ چھِ پتہ بہٕ چھُس ان پڑھے، خبر مےٚ ہیوٗ ما آسہِ کانٛہہ یتھ مسجد منٛز۔ تمے حساب چھُس بہٕ تۄہہِ سمجھاوان سہل اندازس منٛز۔ مہراز چھُ برونٛٹھ کنہِ، أمِس کیٛاہ أسۍ ونان نکاح کرنہٕ وِزِ؟ کیٛاہ چھِس ونان؟ اتقوا اللہ، اتقوا اللہ، اتقوا اللہ ونان چھِس حض۔ تمیُک مطلب گوٚو، ہے یُتھ نہ سا ادلہٕ بدل کرکھ، ہے یُتھ نہ سا ادلہٕ بدل کرکھ، ہے یُتھ نہ سا ادلہٕ بدل کرکھ۔ لڑکہٕ کیٛاہ چھُ اورٕ واپس ونان اَسہِ؟ کیٛاہ حض چھُ ونان؟ تۄہہِ چھا پتہ؟ یہِ نہ حض چھُنہٕ جمعہ، اگر تُہۍ کتھ تہِ کٔرِو۔ لڑکہٕ کیٛاہ حض واپس ونان؟ ییٚلہِ یورٕ چھُس مولوی صٲب ونان، اتقوا اللہ، اتقوا اللہ، یِمن آیتن منٛز چھُنہ تقوہٕے یوت زور، بیٚیہِ چھا کینٛہہ؟ صرف تقویٰ، صرف تقویٰ لڑکس۔ مولوی صٲب چھُ امہِ ساتہٕ پران۔ ہورٕ کیٛاہ لڑکہٕ واپس ونان؟ یہِ چھُ ونان، مےٚ حض چھُ قبوٗل۔ کٔژِ لٹہِ ونان؟ زانٛہہ چھُوا بوٗزمُت یہِ لڑکہٕ کیٛاہ چھُ کران قبوٗل؟ مہرازس پرٛژھِو قبوٗل کرنہٕ وِزِ، ژٕ کیٛاہ چھُکھ کران قبوٗل؟ سُہ کیٛاہ وَنہِ؟ مےٚ ییٚلہِ أکِس ووٚن نا اَکہِ دۄہ نِکاح پرنہٕ وِزِ، مےٚ دوٚپُس، ہے، ژےٚ چھُے شامس نِکاح پرُن، ژےٚ وَنے بہٕ قبوٗل کوٚرتھا، کٔژِ لٹہِ وَنے؟ دوٚپُن، ترٛیٚیہِ لٹہِ حض۔ مےٚ دوٚپُس، تَتہِ آسنَے سٲری ٹٮ۪نٛٹس منٛز، پتہٕ دَپَے بہٕ، ژےٚ کیٛاہ کوٚرُتھ قبوٗل، ژٕ کیٛاہ وَنکھ؟ دوٚپُن، ہتہٕ حض، سٲری چھِ کران، مےٚ تہِ چھُ کرُن، مےٚ چھا پتہ اَسہِ کیٛاہ چھُ قبوٗل کرُن؟ ییٚلہِ لڑکس پتہ آسہِ، مےٚ چھِ گایِڈ لاین اکھ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ چھِ لۄکٹٮ۪ن تہِ ناو، لۄکٹٮ۪ن تہِ یاد، بڑٮ۪ن تہِ یاد، زنٮ۪ن تہِ یاد، مردن تہِ یاد، النکاح من سنتی۔ یی چھا؟ سٲری چھِ پران یہِ، النکاح من سنتی۔ أمِس چھِ پتہ، یہِ چھُ ٹھپہٕ ترٛاوُن کاغذس، مےٚ کوٚر حق ادا۔ نو، نتھنگ۔ رسول اکرم صلی اللہ علیہ وسلم چھِ فرمان، دپان چھِ، ییٚمہِ ساتن ژےٚ مولوی صٲب چھُے ونان، اتق اللہ، ژٕ چھُکھ پنُن زٮ۪و دِوان، لفظ کران، وٲرڈ دِوان، مےٚ حض چھُ قبوٗل، مگر یہِ اتق اللہ کتھ چھُس ونان؟ دپان چھُس، بوٗزِو، مفہوٗمن چھُسو سمجھاوان سہل اندازس منٛز۔ امیُک مطلب گوٚو، لڑکس چھِ أسۍ نکاح کرنہٕ وِزے ونان، دپان چھِس، ہے، یُتھ نہ سا ادلہٕ بدلہٕ کرکھ، تتھ گایِڈ لاینہِ یۄس یتھ رشتس تہٕ یتھ نکاحس چھُے گایِڈ لاین دِوان محمد رسول اللہ۔ اللہ اکبر۔ بس یِہوٚے اکھ کتھ تٔری نکاح کرن وٲلِس فکرِ۔ پتہٕ تُلہِ سُہ لوٗر۔ أمِس چھُ مولوی صٲب ونان دوٚیمٮ۪ن لفظن منٛز، دپان چھُس، ہے، یُتھ نہٕ ادلہٕ بدلہٕ کرکھ تتھ گایِڈ لاینہِ، یۄس گایِڈ لاین دِژٕے رشتس اور رشتہٕ نِباونس، نکاحٕکۍ زٕ رشتہٕ چھِ وٕنکیٚس یِوان بنٛدنہٕ۔ یہِ نِباونس یۄس گایِڈ لاین پیغمبرن دِژٕے، أتھۍ چھِ ونان بیٚیِس معنیَس منٛز النکاح من سنتی۔ ژٕ گُزارکھ سا پنٕنۍ پوٗرٕ لایف أمِس گرٕ واجنہِ سۭتۍ تٔتھۍ طریٖقس پٮ۪ٹھ، یتھ پٮ۪ٹھ رسول اکرمن صلی اللہ علیہ وسلم گُزٲر پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ۔ یورٕ کیٛاہ دِوان زٮ۪و مہراز؟ مےٚ چھُ اللہ۔ تیٚلے یہِ بددیانتی چھُ کران، تیٚلے یہِ لفظ چھُ پھِران، تیٚلے یہِ خیانت چھُ کران نیٚبرٕ کنہِ، اگر نہٕ یہِ تہِ کرِ، وٕچھِو سکوٗن کِتھ پٲٹھی۔ وۄنۍ چھُ أمِس ہیٚچھِنۍ مےٚ کیٛاہ گایِڈ لاین چھِ دِژمٕژ أتھۍ گرس منٛز دۄن بٲژن نکاح۔ أمِس چھِ وۄنۍ گایِڈ لاین دِژمٕژ پیغمبرن، أمِس چھُ وۄنۍ سٹڈی کرٕنۍ، مےٚ کۄس گایِڈ لاین چھِ۔ أمِس چھِ گۄڈٕنِچ کتھ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ نیٖتھن گرٕ مٲلۍ بوٗزٕے کورِ ہِنٛدۍ۔ اللہ اکبر۔ اتھ چھِ بٲژن دۄن، آز چھِ دپان خاندارِنۍ چھِ ماران خاندارس، خاندار چھُ ماران خاندارنہِ۔ افسوسُک مقام چھُ، اللہ کی قسم، ییٚمہِ ساتن کوٗر چھِ آسان برونٛہہ کنہِ أمِس مٲلِس آسان یہِ حوالہٕ کرٕنۍ مہرازس، ییٚمِس سۭتۍ نکاح چھُنس جوٗڑمُت، چھس نا آسان؟ یہِ چھِ أمِس آسان حوالہٕ کرٕنۍ۔ یہِ چھا أمِس دپان، مےٚ دِتی 5 لچھ، توے دِن مےٚ کوٗر نکاحس؟ یہِ چھا حض توٕ موٗجوٗب گژھان رشتہٕ؟ نو۔ ییٚلہِ لڑکہٕ چھُ آنکار کران، مولوی صٲب چھُس دپان، ژےٚ چھُیا سۄ گایِڈ لاینہِ پٮ۪ٹھ کرکھا عمل، یۄس گایِڈ لاین یہِ نکاحُک رشتہٕ نِباونس چھے دِژمٕژ رسول اکرمن صلی اللہ علیہ وسلم؟ یورٕ چھُ لڑکہٕ دپان، نکاح کرن وول دپان چھُ، اہن حض، مےٚ حض چھُ قبوٗل۔ مول چھُ گژھان کورِ ہُنٛد خۄش، یہِ چھُ کورِ کران اتھس تھپھ، ہے رٹے، ییٚلہِ ژٕ زٮ۪و چھُکھ دِوان، بہٕ گُزارٕ پنٕنۍ زندگی محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس طریٖقس پٮ۪ٹھ میانہِ کورِ سۭتۍ، تیٚلہِ چھُ میانہِ کورِ امُن گرس منٛز۔ تیٚلہِ چھِ میانہِ کورِ پیٖس چٲنِس گرس منٛز۔ ییٚلہِ ژےٚ مےٚ ضمانت دِژٕتھ، ییٚلہِ ژےٚ مےٚ زٮ۪و دِژٕتھ، ییٚلہِ ژےٚ مےٚ وٲرڈ دِژُتھ، بہٕ حض کرٕ تٔتھۍ طریٖقس پٮ۪ٹھ زندگی چانہِ کورِ سۭتۍ بسر، یِتھ پٲٹھۍ کران اوس پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ محمد رسول اللہ۔ پننہِ کورِ چھُ اتھس کران تھپھ مول، کورِ مول، دپان چھُس، یہِ چھے کوٗر۔ نتہٕ چھُنہٕ مول دِوان کورِ مول أمِس پونٛسن نیتھر کینٛہہ، یہِ گژھِ تھاوُن یاد۔ یہِ چھُ أہنٛدِس تتھ لفظس، ایگریمنٹس، وٲرڈس۔ دپان چھُس، رٹھ، میٲنۍ کوٗر روزِ تیٚلہِ امنس منٛز، تِکیازِ مےٚ چھُس بوزان، یہِ چھُ ان پڑھ کورِ مول۔ کورِ مول چھُ ان پڑھ۔ ییٚلہِ بوزان چھُ میٲنۍ دامادن دِژ زٮ۪و، بہٕ گُزارٕ پنٕنۍ زندگی پننہِ گرٕ واجنہِ سۭتۍ نبی سٕنٛدِس طریٖقس پٮ۪ٹھ۔ ہُمِس ان پڑھ مٲلِس چھُ آسان جمعہ دۄہ بوٗزمُت مولوی صٲبس نِش۔ محمد عربی اوس اسناوان تہٕ گِنٛدناوان حضرت عائشہ ہس۔ یہِ چھُ دپان، میانہِ کورِ تہِ اسنایہِ تہٕ گِنٛدنایہِ یہِ میون داماد۔ یہِ چھُ أمِس کورِ کران اتھس تھپھ، یہِ حض گٔیی میٲنۍ کوٗر، گژھ نِن۔ مہ سوزن ؤریَس مےٚ نِش کِہیٖنۍ، پرواے نہٕ کینٛہہ، تِکیازِ بہٕ چھُس چٲنِس وٲرڈس پٮ۪ٹھ، بہٕ چھُس چٲنِس لفظس پٮ۪ٹھ۔ یہِ چھُ أتھی گژھان شروٗع۔ وۄنۍ چھُ أمِس وٲرڈ دِنہٕ وٲلِس لٔڑکَس رسول اکرم صلی اللہ علیہ وسلم فرماوان، دَپان چھُس، وۄنۍ چھے سٹڈی کَرٕنۍ ژےٚ میٲنۍ سیٖرت، کِنہٕ دۄن بٲژَن ہُنٛد رِشتہٕ یُس أکِس گَرَس منٛز یہِ کوٗر واتہِ بیٚیہِ اَکہِ گَرٕ پٮ۪ٹھ، بیٚیِس گرس منٛز۔ وۄنۍ چھِ اَسہِ سٹڈی کرٕنۍ، مےٚ کِتھ کٔنۍ گُزٲر پننِس گرس منٛز پننہِ گرٕ واجنہِ سۭتۍ لایف۔ وۄنۍ دِمے بہٕ پروگرام، وۄنۍ دِمے بہٕ خۄشگوار زندگی بناونہٕ خٲطرٕ پروگرام۔ گۄڈٕنِچ کتھ تھٲیزِ یاد، وعاشروہن بالمعروف۔ اللہ اصوٗل زندگی گُزارنٕکۍ۔ ییٚلہِ ژٕ یہِ گرٕ واتناوہن، تِتھ پٲٹھۍ گُزٲرۍ زِ أمِس سۭتۍ زندگی، أمِس گژھِ نہٕ باسنُے بہٕ چھسا مالنہِ کِنہٕ بہٕ چھُس وٲروِ۔ اللہ، أمِس گژھِ نہٕ چینج باسٕنۍ، أمِس گژھِ نہٕ چینج باسٕنۍ، بہٕ چھسا مالنہِ کِنہٕ۔ تیٚلہِ کِتھ کٔنۍ چھُ أمِس خاوندس، أمِس خاندارنہِ سۭتۍ؟ ییٚتہِ چھُ یُس زن سوشالجی چھِ، ورلڈ لیولہِ پٮ۪ٹھ گوٚو ریسرچ، امہِ پتہٕ دوٚپُکھ کِتھ پٲٹھۍ گژھِ یہِ خۄشگوار زندگی دۄن بٲژن ہٕنٛز، یا کُنہِ گرٕچ، یا کُنہِ فیملی ہٕنٛز، یا یہِ عٲیلی نظام، خاندٲنی نظام، یہِ کِتھ کٔنۍ گژھِ ٹھیٖک؟ یِمو اوٚن برونٛٹھ کُن اکھ ڈیٹا اکھ، تتھ منٛز ٲس گۄڈٕنِچ شِک، ہیپی وایف، ہیپی لایف۔ خاندارِنۍ تھٲیوُن خۄش، گرٕ روزِ خۄش۔ یہِ چھِ گۄڈٕنِچ شِک تتھ منٛز، یُس زن ڈیٹا برونٛہہ کُن آو ریسرچ کرنہٕ پتہٕ۔ امہِ پتن رسول اکرم صلی اللہ علیہ وسلم فرماوان أمِس، وۄنۍ کِتھ کٔنۍ کرکھ أمِس سۭتۍ زندگی بسر؟ بہتریٖن طریٖقس پٮ۪ٹھ، چینج گژھِ نہٕ أمِس باسٕنۍ کینٛہہ۔ وۄنۍ واتناوہِن گرٕ۔ فَإِن كَرِهْتُمُوهُنَّ، ژےٚ آوٕے نہٕ أمۍ سٕنٛز کانٛہہ ادا پسنٛد۔ مثلاً، بہٕ سمجھاو زمیٖندارانہٕ آیہِ، تُہۍ چھِو یورٕ دان تھل کران حض؟ کران چھِو؟ ٹماٹر تھل چھِوا کران؟ ییٚلہِ تُہۍ تھل چھِو نا کران، ٹماٹر تھل یا دان تھل، پتہٕ کِتھ کٔنۍ، پتہٕ ییٚلہِ تُہۍ صُبحس کیُتھ چھِو نظرِ گژھان، اَکہِ جایہِ چھِو سۄ تھل کڑان، بیٚیہِ جایہِ چھِو رُوان۔ پتہٕ ییٚلہِ تُہۍ گژھان چھِو تتھ نظرِ صُبحس کیُتھ یا دۄیہِ دۄہہِ، تتھ کیٛاہ آسان گوٚمُت؟ لرِ پیٚمٕژ۔ تی چھا آسان گوٚمُت؟ ززریمٕژ۔ اگر ژٕ دپکھ، ہے، یہِ چھِ پیٚمٕژ لرِ، یہِ چھِ ززریمٕژ، کٔرِوُس لتہٕ مُٹھ تہٕ ژھٕنِوُس بلاے، یہِ دِیا پھل؟ ژٕ کیٛاہ چھِ حض کران؟ ژٕ چھُکھ، یُس یہِ ززریومُت، امِچ کمزوری چھےٚ نا، ژٕ چھُکھ اتھ صبر کٔرِتھ سگہٕ ہن دِوان، کھادِ پھلہِ ہن تراوان، 2، 4، 8 دۄہن، 10 دۄہن چھُ اتھ یہِ کمزوری روزان، 10 دۄہہِ چھُ یہِ پنُن بہار ہاوان، پتہٕ چھُکھ ریٚتۍ کھٮ۪وان پھل۔ چھُکھ حض کھٮ۪وان؟ ییٚلہِ یہِ کوٗر اکہِ گرٕ منٛز آیہِ، پتہٕ ژایہِ بیٚیِس گرس منٛز، ہیٚکہِ کمزور گٔژھِتھ یہِ؟ ہیٚکہِ نا؟ أمِس چھَنہٕ ایڈجسٹ گژھنس منٛز ہٮ۪کن أمِس واریاہ چیٖز، معاملات، رُکاوٹ تہِ یِتھ أمِس کتھِ منٛز۔ کجا؟ کوٗر اژان گرس منٛز، مٲلِس دوٗرے دِوان تھپھ، ہے، دِیِو مےٚ پونٛسہٕ۔ ہے، توقعات چھِس، محبت چھُس، شفقت چھَس، مگر وٲرِوِ ما چلٮ۪س؟ یہِ چھُ یورٕ گژھان، یہِ چھِ ماجہِ ونان، ہے، کیٛاہ سا مےٚ نہٕ بتہٕ تھوٚومُتُے، ہُہ نہٕ کوٚرمُتُے، یہِ نہٕ کوٚرمُتُے۔ ہُہ تہِ چلہِ سا ہشہِ نِش یہِ؟ گژھِ ایڈجسٹ کرنس منٛز، گژھِ یِم چیٖز یِنٕے رُکاوٹ۔ أمِس کیٛاہ وۄنۍ وننہٕ مردس؟ سگہٕ ہن دِنۍ، صبرٕ ہن کرٕنۍ۔ ہے، یُتھ نہ لتہٕ موٚنٛڈ کرِ ہس، دپے، یہِ لگہِ نہٕ کُنے۔ ییٚتہِ چھُ کٔشیٖرِ منٛز بدقسمتی، اسہِ گرن اندر چھُ یہِ تہِ اکھ بگاڑُک تہٕ سبب بنان۔ اسہِ چھِنہٕ، ییٚلہِ أسۍ نۄش چھِ گرس منٛز یِوان، کُنہِ ساتہٕ چھِنہٕ کانٛہہ کٲم تٔمِس تگان کِہیٖنۍ۔ أسۍ چھِ دپان، ہے، یہِ کرِ وۄنۍ مٲلِس حوالہٕ، أمِس چھُنہٕ گٲو تگان وٕچھنُے۔ چھِ حض یی؟ یِمنٕے چیٖزن پٮ۪ٹھ چھِ حض؟ اللہ اکبر۔ وٕچھوُن محمد رسول اللہ۔ أسۍ چھِنہٕ حض تٔمۍ سٕنٛدی اُمتی؟ چھِنہٕ حض؟ تٔمۍ کیٛاہ ووٚن؟ دوٚپُن، یِتھ پٲٹھۍ بہٕ وَنو یہِ فصل وَمُن دُنیاہَس منٛز، یہِ فصل، یہِ چھُو ٲخرتَس منٛز لونُن، یہِ سورُے فصل ؤزیو میٲنِس طریٖقَس پٮ۪ٹھ۔ اَسہِ چھِنہٕ پرٛٮ۪تھ کُنہِ شعبَس منٛز رہبری کران محمد رسول اللہ؟ تَلہٕ حض پرٛژھِو حضرت عائشہ ہس، ہے، ژےٚ نکاح کرن والہِ مہراز، ژےٚ لڑکا، ژےٚ آنکار کوٚرُتھ ییٚتٮ۪س بہٕ حض گُزارٕ زندگی پیغمبر سٕنٛدِس طریٖقس پٮ۪ٹھ۔ گژھ پرٛژھ پننہِ ماجہِ حضرت عائشہ ہس۔ سۄ دپان، کُنہِ ساتہٕ اوس نہٕ مےٚ پیوند تگان لاگنُے، دٔج تگان لاگنُے، پانے اوس دٔج لاگان پلوس محمد رسول اللہ۔ بہٕ ٲسٕس تَمہِ آیہِ، میٲنۍ ایج ٲس تَمہِ آیہِ، میون اوس تجرُبٲتی طور اوس میٲنۍ کُنہِ جایہِ کوتاہی کمزوری روزان۔ پتہٕ اوس مےٚ تگان نالین مُبارکن ٹیپ دِنۍ، پانے اوس ٹیپ دِوان محمد رسول اللہ۔ کُنہِ ساتہٕ اوس جاڑوٗ تُلان پانے، پتہٕ کتھ اوس پھش دِوان؟ مکانس، گرس، حجرس اوس پانے پھش دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ حض پٔرِو سیٖرت، ژھاوجن کُس اوس دۄد وٕچھان؟ پانے محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ اگر گوٚو حضرت عائشہ چھِ ٲسمٕژ وٕچھان کِتھ پٲٹھۍ چھُ ژھاوجن ہٮ۪وان دۄد کُس؟ محمد رسول اللہ۔ تیٚلہِ ٲس نا حضرت عائشہ پتہٕ ہیٚچھان۔ اگر نہٕ گرٕ واجنہِ ژےٚ کٲم کانٛہہ تگان چھے، رننس منٛز، پاکونس منٛز، وۄتھنس منٛز، کتھِ منٛز، بیہنس منٛز کمزوری، کوتاہی، یہِ کس چھِ ہیٚچھناوٕنۍ؟ کاؤنسلنگ کس چھِ کرٕنۍ؟ مردس۔ تِکیازِ چانہِ خٲطرٕ چھُ آیڈیل محمد رسول اللہ۔ سُہ اوس اَتھٕ رٔٹۍ رٔٹۍ، یَتھ أسۍ کٲشِرۍ پٲٹھۍ چھِ وَنان، اَتھٕ رٔٹۍ رٔٹۍ اوس ہیٚچھناوان پننٮ۪ن گَرٕ واجنٮ۪ن، یِتھ پٲٹھۍ چھُ کَرُن، یِتھ پٲٹھۍ چھُ ییٚتھَس وَنُن، یِتھ پٲٹھۍ چھُ ییٚتھَس مشورٕ دیُن، یِتھ پٲٹھۍ چھُ یہِ کٲم کَرٕنۍ، تۄہہِ کٲم کَرٕنۍ۔ کُنہِ ساتہٕ اگر ہٮ۪تَس، بہٕ چھُس دَپان، کَتھ صدی منٛز چھِ أسۍ؟ وٕنکیٚس چھُ ڈِجِٹل زمانہٕ، وٕنکیٚس چھِ کوٗر آسان 7-8 ؤرشی، 10 ؤرشی، أمِس چھُ ڈِجِٹلایز سورُے سسٹم، یہِ چھُ ژوٚٹ تہِ کران وۄنۍ وٕنکیٚس کتھ پٮ۪ٹھ؟ ڈِجِٹل ہیٖٹرس پٮ۪ٹھٕے چھَنہ کران۔ اکھ وقت اوس نا، پتھ کُن دِیِو نظر، وٕچھِو سُہ وقت پٲیِو یاد، سانہِ خٲطرٕ آیڈِیل رول ماڈل محمد رسول اللہ۔ ییٚلہِ گرٕ واجنہِ تٔج ژوٚٹ کرٕنۍ کِہیٖنۍ، تہِ زن گوٚو اوٹ مونٛڈُن، ژھاوٕ جایہِ تٔمۍ نیوٗ اوٹُے، تٔمِس اوس پیٚمٕژ نِندٕر۔ بہٕ چھُسو تۄہہِ وَنان، اگر اَسہِ سۭتۍ گژھِ یہِ حالت، میٲنۍ گرٕ واجٮ۪نۍ، چٲنۍ گرٕ واجٮ۪نۍ، بیٚیہِ سٕنٛز گرٕ واجٮ۪نۍ، أسۍ واتو گرٕ تہٕ تَتہِ آسہِ گاو کھٮ۪وان یہِ حظ یہِ بَتہٕ یُس روٚنمُت آسٮ۪ن۔ ؤنِو تُہۍ کیٛاہ کٔرِو تَمہِ ساتہٕ تٔمِس سۭتۍ؟ ؤنِو حظ، تھٲیِوُن حظ سیوٚد؟ نہ، یُتُے یوت تُہۍ حظ نیٖرِو نٮ۪بر گۄڈٕ، بہٕ تہِ، بیٛاکھ تہِ۔ أسۍ اَنو لوٗر گۄڈٕ۔ سُہ آسہِ نا نِندرِ منٛز۔ أسۍ کَرو نا گۄڈٕ بیدار؟ نہ، سوالٕے چھُنہٕ۔ وٕچھِو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ کیٛاہ گوٚو؟ گرن اندر کَتہِ اَسہِ پیٖس؟ اَسہِ ترٛٲو سۄ گایِڈ لاینٕے، یۄس اَسہِ رہبری تہٕ رہنمٲیی کٔرمٕژ ٲس رسول رحمتو صلی اللہ علیہ وسلم۔ اَسہِ دوٚپ، یہِ گوٚو بیکوٲرڈ سسٹم، وٕنکیٚس چھُ زوٗنہِ پٮ۪ٹھ پکان دُنیا۔ ہتا، ژٕ چھُکھ ونان پرٛٲنۍ کتھ، ژٕ کیٛاہ چھُکھ ونان؟ اصلاح اگر قومس چھُو کرُن، اگر سکوٗن تہٕ اطمینان چھُو پننٮ۪ن زندگین منٛز انُن، اتھ چھُ واپس گژھُن تٔتھۍ زمانس، یتھ زمانس متعلق گارنٹی دِژ رسول رحمتو صلی اللہ علیہ وسلم۔ کیٛاہ فرموو؟ خیر القرون قرنی۔ میون زمان چھُ بہترین زمان۔ ثم الذین یلونہم۔ میانٮ۪ن صحابن ہُنٛد زمان چھُ بہترین زمان۔ امہِ پتہٕ کٔرٕکھ گایِڈ لاین أمِس مردس یُس یہِ نکاح چھُ کران، أمِس دِژ گایِڈ لاین۔ فرموس، فَإِن كَرِهْتُمُوهُنَّ، اگر ژےٚ أمِس منٛز کانٛہہ ادا I نہٕ پسنٛد، ژٕ کیٛاہ کرکھ؟ سوال۔ وٕچھِو اسلام کیٛاہ چھُ ونان۔ تۄہہِ چھا یاد مےٚ کیٛاہ ووٚن شروعس منٛز موضوعس منٛز؟ مےٚ دوٚپ، ییٚلہِ تُہۍ رِشتہٕ ژھارنہِ نیٖرِو، پیغمبر چھُ ونان، دۄن لیولن پٮ۪ٹھ وٕچھزیو رِشتہٕ، زٕ لیول وٕچھزیو، اکھ قونوٗنی لیول، بیٛاکھ مورل لیول۔ قونوٗنی یعنی مُسلمان چھا کِنہٕ، دوٚیِم کیٛاہ وٕچھزیو؟ مورلی یعنی کہِ اخلاقیات أمۍ سُنٛد، بہتریٖن اخلاق چھِسا کِنہٕ نہ۔ وٕچھِو کیٛاہ فرمو رسول اکرم صلی اللہ علیہ وسلم۔ اللہ اللہ، اللہ اللہ۔ یاد گژھِ تھاوُن، یۄس مورل ایجوکیشن چھےٚ نا، مورل سبجیکٹ سیلبس، اتھ اندر چھِ کینٛہہ چیٖز یِم مرکزی حیثیت چھِ تھاوان، کینٛہہ نۄقطہٕ۔ تِمن اندر چھُ اکھ نۄقطہٕ عفو۔ یہِ گوٚو مورل ایجوکیشنہِ منٛز یہِ حظ یہِ بہتریٖن اکھ مرکزی حیثیت تھاون وول نۄقطہٕ۔ کیٛاہ گوٚو؟ عفو گوٚو درگُزر کرُن۔ بیٛاکھ گوٚو احسان۔ یہِ تہِ چھُ مرکزی حیثیت تھاوان اتھ مورل ایجوکیشنہِ منٛز، یعنی اخلاقیاتس منٛز، اتھ سیلبسس منٛز۔ احسان، رفق، نرمی، یِم سٲری چیٖز، یِم نۄقطہٕ چھِ کمِکۍ؟ مرکزی حیثیت تھاوان کتھ منٛز؟ اخلاقیاتس منٛز۔ اسلام چھُ ییٚمِس ونان، دپان چھُس، اگر ژےٚ أمِس منٛز کانٛہہ ادا I نہٕ پسنٛد، ژٕ کیٛاہ کرکھ؟ وۄنۍ دیُتُس اسلامنٕے جواب تہِ، عسى أن تكرهوا شيئا ويجعل الله خيرا كثيرا۔ ہو سکتا ژےٚ ما آسی نہٕ کانٛہہ أمۍ سُنٛد ادا آمٕژ پسنٛد۔ یاد تھٲیزِ، اگر ممکن چھُ، عین ممکن، اللہ، اگر ژٕ درگُزر کرکھ سۄ کوتٲہی تہٕ کمزوری، اللہ تعالیٰ ما کھولی خٲرٕکۍ دروازٕ۔ ؤنِو، اَسہِ کر کوٚر درگُزر؟ نوٗن گوٚو زیادٕ تہٕ طلاق، ژوٚٹ دٔز تہٕ طلاق، لوٗر بیٚیہِ سۭتۍ۔ یُتُے یوت نہٕ ژھوٚرُے زبٲنۍ نہٕ کینٛہہ۔ بتہٕ توٚگ نہٕ رَنُن کُنہِ دۄہ، ؤسۍ گوٚو بتہٕ، خراب گوٚو بتہٕ، کانٛہہ کتھ تٔج نہٕ، ہے، یہِ بٔرِوُن مٮ۪نٹل ہسپتال۔ یہِ چھِ سٲنۍ لینٛگویج، یہِ چھُ سون طریٖقہ کار، اور یہِ چھُ سون وۄتھنُک بیٚہنُک طریٖقہٕ۔ پیغمبر علیہ السلامو فرموو، اگر ژےٚ أمِس منٛز کانٛہہ ادا، أمِس کر درگُزر، پتہٕ کیٛاہ گژھِ؟ عین ممکن چھُے اللہ تعالیٰ ما کھولی خٲرٕکۍ دروازٕ۔ خٲرٕکۍ دروازٕ گژھنَے یَلہٕ اگر درگُزر کرِہس۔ وۄنۍ وَنہٕ بہٕ تۄہہِ پننہِ زبٲنۍ منٛز سہل کٲشِر پٲٹھۍ۔ تۄہہِ منٛز آسن أڑۍ دفتر گژھان، أڑۍ آسن دُکاندٲری کران، أڑۍ آسن زٔمیٖندٲری کران۔ ییٚلہِ تِم تورٕ تھٔکِتھ تہٕ پھٕٹِتھ آسن یِوان، گرٕ ییٚلہِ وٲتۍ، اصوٗل تھٲیزیو یاد، کیٛاہ چھُ دیُتمُت محمد رسول اللہ صلی اللہ علیہ وسلم قرآنن۔ ییٚلہِ تُہۍ گرٕ وٲتِو، اَمہِ پتہٕ چھُ بتہٕ برونٛٹھ کُن، یہِ چھُ خراب گوٚمُت۔ وۄنۍ کیٛاہ چھُ تۄہہِ اصوٗل اپناوُن؟ لوٗرا تُلٕنۍ، بد اخلٲقیا کرٕنۍ کِنہٕ درگُزر کرُن؟ یہِ چھُنہ اصوٗل، عفو کرُن، أمِس چھُ درگُزر کرُن۔ اگر تۄہہِ درگُزر کوٚروٕ، خٲرٕکۍ دروازٕ گژھنہ گرس منٛز یَلہٕ کِنہٕ شرٕکۍ؟ تھٲیزیو یاد، گرس منٛز کِتھ پٲٹھۍ چھُ امن روزان، خۄشگوار ماحول گژھان۔ اگر تۄہہِ درگُزر کوٚروٕ، خٲر روٗد۔ اگر نہٕ درگُزر کوٚروٕ، اتہِ کیٛاہ نیرِ؟ شر، مۄکلیو، گوٚو فساد۔ ژٕ ونکھ خاندارنہِ، ونکھ ژٕ بٕربل زٕ، توتہِ ونی سۄ اکھ واپس۔ نتیٖجہٕ درٛاو، یہِ زیٹھیو معاملہٕ، زیٹھیو، یہِ چھُ بنان پتہٕ خاندٲنی لڑٲے۔ چھِ حض بنان؟ امہِ پتہٕ چھُ اسلام ونان وۄنۍ۔ وۄنۍ چھُ، ییٚلہِ امہِ آیہِ اوس نا سمجھاوان پیغمبر علیہ السلام صحابن، صحابن ٲس پتہٕ تڑپ آسان، ہما أسۍ تہِ وٕچھاو کیٛاہ چھِ پتہٕ اَسہِ کِتھ پٲٹھۍ چھِ زندگی گُزارٕنۍ پننہِ گرٕ واجنہِ سۭتۍ۔ أکۍ صحابن کوٚر سوال، یا رسول اللہ صلی اللہ علیہ وسلم، ما حق الزوجہ؟ مےٚ حض چھُ کوٚرمُت نکاح، مےٚ ؤنۍ تو مےٚ کیٛاہ چھِ حقوٗق پننہِ خاندارنہِ ہٕنٛدۍ؟ گۄڈٕ تھٲیزیو اکھ چیٖز یاد۔ سورہ روم کھوٗلزیو، اللہ تعالیٰ چھُ فرماوان قرآنِ مجیدس منٛز، وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا۔ میانیو قۄدرت چیو نِشٲنیو منٛز چھو یہِ تہِ نِشٲنی کہِ مےٚ بنوو مردس زٔنۍ جورٕ خٲطرٕ، زنہِ بنووُم مرد جورٕ خٲطرٕ۔ یہِ چھِ میانہِ قۄدرت منٛز نِشٲنی۔ کیازِ؟ لِتَسْكُنُوا إِلَيْهَا، یِمن یی سکوٗن تہٕ قرار۔ یِم لبن سکوٗن تہٕ قرار رشتہٕ جوڑنہٕ پتہٕ گرس منٛز۔ سکوٗن تہٕ قرار۔ اسہِ کیٛاہ روومُت آز؟ اللہ، یہِ کیٛاہ گوٚمُت؟ اسہِ دپان، رۄب دپان، ییٚلہِ تُہۍ یہِ رشتہٕ جوٗڑِو، تۄہہِ یی سکوٗن تہٕ قرار تہٕ اطمینان۔ لِتَسْكُنُوا إِلَيْهَا۔ مگر سۭتۍ ووٚن اللہ تعالیٰ، وَجَعَلَ بَيْنَكُم مَّوَدَّةً وَرَحْمَةً۔ یاد تھٲیزیو، ییٖتِس کالس پانہٕ ؤنۍ یِمن محبت آسہِ، رحمت چھِ پٮ۪ٹھٕ۔ ییٖتِس کالس دۄن بٲژن، اتہِ دیُت اسہِ اشارٕ اکھ قرآنِ مجیدن، رب العالمینن دوٚپُن، دۄن بٲژن ہُنٛد یُس یہِ رشتہٕ چھُ، یہِ کتھ پٮ۪ٹھ گژھِ آسُن مبنی؟ محبتس پٮ۪ٹھ۔ ہُتہِ چھُ، ییٚلہِ گنٛڈُن چھُ رشتہٕ، تیٚلہِ چھِ ژھارٕنۍ بہتریٖن اخلاق۔ گوٚو، بہتریٖن اخلاق، محبت، شفقت، پیار، اتھ پٮ۪ٹھ چھُ یہِ بُنیاد دۄن بٲژن ہُنٛد رشتہٕ۔ کتھ پٮ۪ٹھ چھُ وۄنۍ یہِ رشتہٕ تھاوُن؟ یہِ حض یہِ امِچ بُنیاد پیار محبتس پٮ۪ٹھ۔ وٕچھِو وۄنۍ تُہۍ طبیب کیٛاہ اوس پیغمبر کریم صلی اللہ علیہ وسلم۔ ییٚلہِ صحابین کوٚر نا عرض، دوٚپُن، ما حق الزوجہ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کیٛاہ چھِ پننِس گرٕ بٲژ سٕنٛدۍ رائٹس، حقوٗق؟ پیغمبر علیہ السلامن فرمٲے تٔمِس تِم چیٖز یِمن ہُنٛد تعلق محبتس سۭتۍ اوس۔ اسہِ روومُت محبتٕے گرس منٛز۔ نہ چھُ نیٚچوِس مٲلۍ سُنٛد تہٕ نہ چھُ مٲلِس، نہ چھُ گرٕ واجنہِ پننِس خاندار سُنٛد، نہ چھُ خاندارس پننہِ خاندارِ ہُنٛد محبت۔ یہِ أزِچ حالت ونہٕ بہٕ تۄہہِ، یہِ أزِچ حالت۔ ییٚلہِ خاندار گرِ چھُ اژان، سُہ چھُ دپان، زن چھُس بہٕ قٲدس منٛز اژان۔ تی چھِ حض ونان؟ ہے، وَلہٕ حض، امہِ کھۄتہٕ حض بیٚہمو گرٕ نٮ۪برٕے۔ حٲرٲنی چھِ گژھان۔ اور امہِ پتن چھِ اڑٮ۪ن جاین یہِ حالت، ییٚلہِ خاندارِنۍ چھِنہ وٕچھان گرٕ وول ہا آو، سۄ دپان، ہاے، روزیٛا اُکنُے أکِس دۄن دۄہن، مےٚ آیو سکوٗن، مےٚ آیو قرار۔ ہے، یِمے باسان اکھ أکِس وحشی تہٕ دٔرِندٕ۔ ییٚتہِ چھُ سٕہس نِش، سٕہس کھوژان اِنسان، چھُنہٕ حض؟ أزیُک مرد ونان پانس انٹلیکچُول، دانا، گاٹُل، ہُشار، عقل مند، پتہٕ دپان، ہتو، ییٚلہِ بہٕ گرٕ چھُس نا اژان، مرد گوس بہٕ۔ دپان چھِس، کیازِ؟ دپان، ییٚلہِ بہٕ گرٕ چھُس آسان، میٲنۍ خاندارنہِ چھِ ژوٗرِ روزان، منٛزٕ چھِ دِوان دارِ کِنۍ وۄٹھ۔ میٲنۍ بچہِ چھِنہٕ، تِم چھِنہٕ اتھے یِوان۔ یہِ گوٚو مرد آسُن؟ یہِ گوٚو حض مرد آسُن کِنہٕ یہِ گوٚو دٔرِندٕ آسُن؟ سٕہس وٕچھِتھ چھِ ژلان، چھِنہٕ حض؟ ہاپتس وٕچھِتھ چھِ ژلان۔ مگر انسان وٕچھِتھ انسان گوٚژھ نہٕ ژلُن، خصوٗصاً ییٚلہِ رشتہٕ آسہِ، ییٚلہِ دۄن بٲژن ہُنٛد رشتہٕ، یتھ بُنیاد دِژ قرآنِ مجیدن محبت، یتھ حدیث مبارکس منٛز دِژ چھِس محبت، یہِ گوٚژھا سۄ ایکٹیویٹی کرُن، یہِ گوٚژھا سُہ رول ہاوُن کہِ أمِس نِش آسہِ تھٹھ کران أہنٛز خاندارِ؟ ہاے، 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 افسوس چھُ تتھ سونچس۔ محمد عربی صلی اللہ علیہ وسلم دِتۍ أمِس تِم رائٹس، تِم چیٖز فرمٲیس یِمن ہُنٛد تعلق کتھ سۭتۍ چھُ؟ محبتس سۭتۍ۔ وٕچھِو گۄڈٕنیُک رائٹ، فرمس، ان تطعمها اذا طعمت۔ یہِ پانس کھٮ۪کھ تہِ کھیاونٲوزٮ۪ن پنٕنۍ گرٕ واجٮ۪نۍ۔ اتھ چھُ ریلیٹڈ بیٚیہِ جایہِ علماء سمجھاوان، یا بیٛاکھ حدیث تہِ چھُ اتھ ریلیٹڈ سۭتۍ، یعنی کہِ اکھ مِنٹ کھےٚ پانس، اکھ مِنٹ آپراو کٔمِس؟ خاندارنہِ۔ اللہ، تۄہہِ کرٕ بہٕ سوال، اگر تُہۍ کٔرِو گرِ یی، بہٕ تہِ کرٕ۔ اکھ مِنٹ کھٮ۪م پانس، اکھ مِنٹ آپراو کٔمِس؟ خاندارنہِ۔ ؤنِو، گرس منٛز روزان حالات ٹھیٖک؟ أسۍ چھِنہ دپان گرس منٛز کِتھ پٲٹھۍ بنہِ ماحول ٹھیٖک، چھُنہٕ حض؟ اہن حض، گرس منٛز روزِ امہِ سۭتۍ اَسہِ حالات ٹھیٖک کِنہٕ خراب گژھن؟ خراب گژھن۔ یہِ چھُ أزیُک سونچ تہٕ تھاٹ، ژٕ فکر کہِ دپان چھِ خاندارنہِ یُس آپرایہِ، أمِس مۄکلیو نکاح۔ یہِ کتہِ آو یہِ فکر؟ خبر یہِ کپٲرۍ آیہِ مغرب پٮ۪ٹھ تہٕ یورپہٕ پٮ۪ٹھ تہٕ یہِ ژایہِ ژےٚ دارِ کِنۍ۔ پیغمبر علیہ السلام چھِ وَنان، اکھ مِنٹ کھےٚ پانس، اکھ مِنٹ اپر۔ اگر أزیُک لڑکہٕ کرِ نا وۄنۍ یہِ، سُہ کھیٚیہِ پانس شامس رٹہِ أکِس پلیٹس منٛز بتہٕ، اکھ مِنٹ کھیٚیہِ پانس، اکھ مِنٹ اپرایہِ کٔمِس؟ خاندارنہِ۔ پتہٕ ییٚلہِ مول وٕچھس، سُہ کرِ پننہِ گرٕ واجنہِ تھپھ، دپٮ۪س، وَلے یوٗرۍ۔ دی نظر نیٚچُو چون کیٛاہ چھُ پننہِ گرٕ واجنہِ کران، اسلام یے مۄکلو۔ گۄڈنِچ کتھ ٲس یِہے۔ وۄنۍ نہ حض؟ دپٮ۪س، تیٚلہِ کتہِ کُجا سون زمانہٕ؟ یہِ مۄکلووُکھ اسلام، یہِ چھُ ییٚمِس بتہٕ آپراوان۔ اللہ اللہ، فرماوان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، ان تطعمها اذا طعمت۔ اکھ مِنٹ کھےٚ پانس، اکھ مِنٹ آپرا۔ اما اتھ منٛز کیٛاہ حکمت؟ دوٚیِم چیٖز، دوٚیِم رایٹ۔ امہِ سۭتۍ کیٛاہ گژھِ؟ کٔرِو کُنہِ ساتہٕ ٹراے۔ بہٕ چھُسو مشورٕ دِوان، کُنہِ ساتہٕ چھِو نا پننہِ گرٕ واجنہِ سۭتۍ نٮ۪بر کُن گژھان، ہتہٕ حض ہور چھُ گژھُن، یور چھُ گژھُن، کُنہِ ساتہٕ چھِو نا گژھان، تَلہٕ حض کٔرِو اکھ ٹراے، اکھ تجربہ، اکھ پریکٹیکل کٔرِو۔ کُنہِ ساتہٕ کھیٚیِو پانس أڑہن، أڑہن آپرٲیِو کٔمِس؟ گرٕ واجنہِ۔ تمہِ ساتہٕ وٕچھزیو تُہنٛدِس دِلس اندر کم جذبات اُبرن۔ بس، یہِ چھُ نوٹ کرُن، نوٹ کرُن۔ محبتٕے چھا اُبران کِنہٕ نفرت؟ محبت چھا حض اُبران؟ پریکٹیکل کٔرۍزیو۔ دوٚیِم رایٹ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمو، وتکسوها اذا اکتسیت، یہِ پانس سُوکھ تہِ سُوزِ أمِس تہِ۔ امیُک مطلب کیٛاہ گوٚو؟ امیُک مطلب گوٚو، اگر ژٕ پانسٕے یوت سُوکھ، أمِس سُوکھ نہٕ کِہیٖنۍ، چٲنِس دۄن بٲژن ہٕنٛدِس محبتس گوٚژھ نہٕ گیپ کرُن شیطان۔ یوٗتاہ تۄہہِ دۄن بٲژن محبت روزِوٕ نا، تیوٗتاہ چھُ گرُک ماحول روزان ٹھیٖک۔ شیطان کرِ گیپ۔ کُس کرِ گیپ؟ شیطان۔ سُہ دپہِ، سُہ اژِ ہُمِس گرٕ واجنہِ، دپٮ۪س، ژےٚ اوٚننَے نہٕ کِہیٖنۍ، پانس چھُنَے اوٚنمُت۔ أمۍ سٕنٛدِس ذہنس منٛز، أمۍ سٕنٛدِس دِلس منٛز ترٛایہِ نفرتُک پھیُر، گٔے محبتس گیپ۔ پیغمبر علیہ السلامن فرموس، ولا تقبح۔ ترٛیٚیِم چیٖز، ترٛیٚیِم رایٹ، یُتھ نہٕ لیٚکھ کڑِہس۔ کٔمِس ووٚنُن؟ مردس۔ یُتھ نہٕ أمِس لیٚکھ کڑکھ، پیارٕ سان، محبت سان، شفقت سان گُزٲرۍزِ أمِس سۭتۍ زندگی، یُتھ نہٕ لیٚکھ کڑِہس۔ ولا تضرب الوجه، یُتھ نہٕ بٕتھِس ترٛایہس ٹاپھ۔ ولا تهجر الا في البيت، یُتھ نہٕ گرٕ منٛز کڑِہن۔ ؤنِو یِمن رایٹسن ہُنٛد کتھ سۭتۍ چھُ تعلق؟ محبتس سۭتۍ۔ یوٗت دۄن بٲژن محبت آسہِ پانہٕ ؤنۍ، محبت، یاد تھٲیزیو، تیوٗتاہ چھُ گرس اندر ماحول روزان۔ اللہ، دانایہِ دہر کیٛاہ اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُ پوٚرمُت، خبر ییٚتھس چھِ اَسہِ عالمِ دیٖن، ییٚتٮ۪تھ چھِ اَسہِ بٔڑۍ بٔڑۍ علماء، بہٕ چھُس اَن پَڑھ اکھ اِنسان اکھ۔ اگر مےٚ کُنہِ جایہِ کوتٲہی گژھِ، یِم پِلناوَن مےٚ سِلِپ، نہ حض ژےٚ ووٚنُتھ نہٕ صحیح کینٛہہ۔ مےٚ چھُ پوٚرمُت سیٖرتس اندر حضرت عائشہ کران بیان، پیغمبر علیہ السلام تہٕ بہٕ ہسا ٲسۍ أکِس جایہِ کھٮ۪وان چٮ۪وان، تناول کران۔ امہِ پتہٕ ہسا اوس پیغمبر پیاران تیٖتِس کالس تتھ گِلاسس تریش چنس، ییٖتِس کالس نہٕ گۄڈٕ ٲسٕس چٮ۪وان۔ پتہٕ سُہ اوس تتھ بانس لاگان تٔتی دہانہٕ پنُن، ییٚتھس مےٚ اوس آسان۔ یہِ چھا صحیح؟ بوٗزمُت کۭتیاہ لٹہِ چھُو تۄہہِ؟ امہِ منٛز کیٛاہ نتیٖجہٕ کوٚڑوٕ تۄہہِ؟ وٕچھِو کیٛاہ نتیٖجہٕ چھُ امہِ منٛز کڑُن۔ امہِ منٛز چھُ نتیٖجہٕ نیران، دۄن بٲژن چھُ اوسمُت تریشہِ گِلاس، تیٚلہِ کٔژ؟ اللہ، محبت وٕچھِو حض۔ پتہٕ ٲس حضرت عائشہ چٮ۪وان اور تٕہٕنٛد سۄ، یتھ أسۍ کٲشِر پٲٹھۍ چھِ ونان ژھوٚٹ، سُہ کُس اوس چٮ۪وان؟ ہے تَلہٕ حض، خۄش کۭژ حض آسہِ گژھان حضرت عائشہ تَمہِ ساتہٕ۔ اللہ، محمد عربی چھُ تٔتھۍ گِلاسَس ترٛیش چٮ۪وان یَتھ منٛز حضرت عائشہ چھِ۔ خۄش کۭژ آسہِ گژھان، ہیں؟ محبت وٕچھِو حض۔ پیغمبر علیہ السلام اوس یژھان محبت سۭتۍ خۄش تھاوُن پننٮ۪ن فیملی ممبرن، پننٮ۪ن گرٕ واجنٮ۪ن تیوٗت۔ اَکہِ دۄہ ژاو گرٕ حُجرس منٛز۔ اتہِ وٕچھن حضرت عائشہ تہٕ بیٚیہِ کم تام کورِ أمِس سۭتۍ کتھٕ کتھٕ کران۔ یُتھُے پیغمبر علیہ السلام اندر ژاو، اتہِ گٔے کھرٛٮ۪کھ ہِش، یِم ژجہِ۔ یِم آیہِ روزٕ پردس ژھایہِ، بیٚیِس ژھایہِ، یِم بچی انہِ رٔٹِتھ محمد عربیَن صلی اللہ علیہ وسلم۔ فرموس، گِنٛدِو، تُہۍ ٲسوٕ ییٚمِس سۭتۍ گِنٛدان؟ امہِ پتہٕ فرمووُکھ حضرت عائشہ ہس، ژٕ کیٛاہ ٲسٕکھ کران؟ دوٚپُن، بہٕ ہسا چھَس یہِ یِم گُڑین گِنٛدان، یِم ٲسۍ تِم کپرو کیٛاہ تام ٲسِکھ بنٲومٕتۍ۔ فرمونس، یہِ کیٛاہ چھُ؟ دوٚپنس، یہِ گوٚو گُر۔ کپرس حض اوس یِمو بنومُت، یہِ ٲسۍ پانے گِنٛدان ٲسۍ۔ دوٚپنس، یہِ چھا گُر؟ دوٚپنس، اۭں۔ دوٚپنس، أمِس کیٛاہ دۄیو سایڈو یِم؟ دوٚپنس، یِم چھِس پکھٕ زٕ۔ حضرت عائشہ ہس کران سوال، کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہے، گریُک ماحول وٕچھِو حض، أسۍ حض گٔے صرف، ہے، اَسہِ چھَنہٕ رۄپیے، أسۍ حض گٔے پریشان۔ یوٚتام سکوٗن تہِ مۄکلیو تہٕ قرارٕے۔ اَسہِ چھِ گرٕ واجنہِ تہِ تِژھے، تِم دَپان، صرف ؤنِو زیٖنۍ زیٖنۍ، لَچھٕ واد تہٕ قرار واد، بہٕ کَرَے عٲش۔ تٔمِس تہِ یِہوٚے پریشٲنی۔ فرمونس، ییٚمِس گُرِس یُس ژےٚ کپرُک گُر چھُ تھوٚومُت، أمِس کیٛاہ دۄیو سایڈو؟ دوٚپُن، أمِس حض چھِ مےٚ پکھٕ لاجمٕژ۔ کپر پیٖس زٕ جوٗڑمٕتۍ، اکھ یورٕ، اکھ یورٕ۔ نبیو کوٚرُس سوال صلی اللہ علیہ وسلم۔ فرموس، گُرِس کتہِ چھِ پکھٕ آسان؟ کیٛاہ ووٚنُس؟ گُرِس کتہِ چھِ پکھٕ آسان؟ ہورٕ دیُت جواب حضرت عائشہ۔ دوٚپنس، تَس تَل کر ژٕ وۄنۍ، ژےٚ کتہِ چھے پَے؟ اللہ، کیازِ؟ حضرت سلیمان، ژےٚ چھُے نا بوٗزمُتُے؟ دوٚپنس، کیازِ؟ حضرت سلیمانس یُس گُر اوس، تٔمِس آسہٕ نا پکھٕ، سُہ اوس نا وٕڑان۔ صحیح ووٚنُن نا؟ فضحک النبی صلی اللہ علیہ وسلم، اسنوو محمد رسول اللہ صلی اللہ علیہ وسلم حضرت عائشہ ہن، اسنووُن امہِ کتھِ سۭتۍ۔ تٔمِس آو اسُن، دوٚپنس، ہے، کتھ ؤنِتھ صحیح۔ اکھ أکِس اسناوان، گِنٛدناوان، گوٚژھا پنٕنۍ گرٕ واجیٚنۍ ونٕنۍ تِتھِس عظیٖم پیغمبرس، رحمتن للعالمینس، ییٚمِس دوٗرے اوس جبریٖل کران، ہتہٕ حض اجازت چھِ حض؟ گژھا تِتھِس پیغمبرس ونٕنۍ حضرت عائشہ، تلہٕ حض کر مےٚ سۭتۍ دَیہِ مان؟ أسۍ کیٛاہ ونو آز؟ ہے، یہِ چھُ شانس خلاف، ونو نا؟ اسہِ اگر پنٕنۍ گرٕ واجیٚنۍ وۄنۍ ون، ژٕ کیٛاہ ونہِ ہس جواب؟ ژٕ ونہِ ہس، ژٕ کیٛاہ ونس جواب؟ بہٕ ونس، بہٕ کیٛاہ ونس جواب؟ پیغمبر علیہ السلامن فرمونس، کیٛاہ ووٚنُتھ؟ دوٚپنس، دَیہِ حض کرم۔ فرمونس، ووٚتھ۔ اللہ خۄش تھاوان۔ محبت وٕچھِو حض۔ أمِس ذہنی طور گژھِ نہٕ أمِس کُنہِ قٕسمُک ٹارچر گژھُن، یہِ گژھِ نہٕ پریشان گژھٕنۍ۔ صحیح بخاری کھوٗلزیو، صحیح بخاری۔ رسول اکرم صلی اللہ علیہ وسلم وٕچھ صحابہٕ کران دو دو، عیٖد ٲس۔ فرموس، تُہۍ کیٛاہ کران؟ دوٚپُکھ، یور چھِ آمٕتۍ عجمی لوٗکھ، عجمی۔ یِم چھِ کیٛاہ تام شمشیر چلاوان، گِنٛدان کۄس تام کھیل۔ پیغمبر علیہ السلام ژاے سیوٚدُے پننِس حُجرس منٛز، گٔے حضرت عائشہ ہس نِش۔ فرمونس، اے عائشہ، تشتہین تنظرین، ژےٚ ما چھُے دِل دپان بہٕ تہِ وٕچھے یِم شمشیر کِتھ پٲٹھۍ چھِ یِم گِنٛدان؟ اللہ، کٔمِس حض ژاو؟ پننہِ گرٕ واجنہِ۔ أمۍ دوٚپُس، اہن حض۔ فرمونس، ووٚتھ تھوٚد، مسجد نبوی ہٕنٛدِس گیٹس پٮ۪ٹھ پھٔہلٲو بازویہِ مبارک یِتھ پٲٹھۍ محمد رسول اللہ۔ یتھ پٮ۪ٹھ تھوٚوہس، دوٚپہس، تھاو یتھ پٮ۪ٹھ پنُن روے تہٕ وٕچھ۔ ڈکھِ کُس حض روٗد؟ ودُن چھُ یِوان، اللہ کی قسم۔ ڈکھِ کُس حض روٗد؟ بازویہِ مبارک کٔمۍ پھٔہلٲو؟ وۄنۍ وَنہٕ بہٕ تۄہہِ، اِنسانٕے اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اِنسانٕے اوس نا؟ أسۍ تہِ چھِ اِنسان۔ کۭتِس ٹایمَس دٔرِو تُہۍ یِتھ پٲٹھۍ کھڑا؟ واریاہ ٹایم گوٚو، پیغمبرس گٔے ظٲہرہ تھکاوٹ محسوٗس، بہٕ چھُس یہِ ظٲہِر وَنان۔ تِکیٛازِ حدیٖثس منٛز چھِ الفاظ، پیغمبرن فرمو حضرت عائشہس، فرمونس، حسبک، بس ہسا۔ امیُک مطلب کیٛاہ گوٚو؟ شاید گٔے تھکاوٹ۔ حضرت عائشہ چھس واپس دِوان جواب، نہ حض، روز حض یِتھے پٲٹھۍ، بہٕ حض چھُے وٕچھُن بیٚیہِ۔ مزاج، اگر ژےٚ وَنی اَمہِ آیہِ یہِ انداز کرِ پنٕنۍ گرٕ واجِنۍ ژےٚ، اَکہِ اَندٕ آسہِ ٹاپ تہٕ کنہٕ دوٗر آسہِ بیٚیہِ سایڈٕ گوٚمُت نٮ۪بر۔ آسہِ نہ حض؟ پیغمبرن فرمونس، کینٛہہ چھُنہٕ پرواے۔ منٛزٕ گوٚو واریاہ ٹایم، پیاریو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمونس بیٚیہِ، حسبک، بس ہسا۔ دوٚیمہِ لٹہِ تہِ ووٚننس، نہ حض، روز حض یِتھے پٲٹھۍ، مےٚ حض چھُ وٕچھُن۔ اللہ۔ یوٚتام ترٛیٚیِم لٹہِ تہِ آے، پتہٕ چھِ کران سٲنۍ موج پانے بیان حضرت عائشہ، دپان، ہے مسلمانو، یُتھ نہ تُہۍ دٔپِو مےٚ تھۄکرو محمد رسول اللہ۔ مےٚ نہ اوس نہٕ یہِ غرض کہِ بہٕ تھاون ییٖتِس کالس کھڑا پنُن پیغمبر علیہ السلام۔ مےٚ اوس یہِ غرض کہِ امہِ مسجد نبوی ہٕنٛدۍ گیٹہٕ کِنۍ ٲسۍ مسلمان اور دوران، یِمن ٲس نظر پٮ۪وان گیٹس پٮ۪ٹھ کِتھ پٲٹھۍ چھُ بازویہِ مبارک پھٔہلٲیِتھ محمد رسول اللہ پننہِ گرٕ واجنہِ سۭتۍ۔ اور یِم کرن یُتھُے بہتریٖن حسنِ سلوک پننٮ۪ن گرٕ واجنہِ سۭتۍ گرس منٛز۔ یہِ اوس رول ماڈل، یہِ چھُ آیڈیل، یہِ چھُ درس۔ اوے ٲسو ییٖتِس کالس مسجد نبوی ہٕنٛدِس گیٹس پٮ۪ٹھ کھڑا۔ یہِ چھُ طریٖقہ کار۔ پیغمبر علیہ السلام اوس محبت کران یِمن۔ امہِ پتہٕ اوس نہٕ یِمن ذہنی تناوُک شکار بناوان۔ أسۍ چھِ ذہنی تناوُک شکار بناوان پننہِ فیملی، کُنہِ ساتہٕ مٲلِس، کُنہِ ساتہٕ بٲیِس، کُنہِ ساتہٕ پننہِ ہمشیرس، کُنہِ ساتہٕ پننہِ گرٕ واجنہِ۔ پیغمبر سٕنٛز دانٲیی وٕچھِو، کم چیٖز اصوٗل دِتِکھ، رائٹس دِتِکھ کیٛاہ؟ یِمن ہُنٛد تعلق کتھ سۭتۍ اوس؟ محبتس سۭتۍ۔ بہٕ وَنہٕ تۄہہِ اکھ ساینسی کتھ، یتھ منٛز چھُ آسہِ میڈیکل ساینس پران کینٛہہ نوجوان آسن نا، ضروٗری آسن، یِمن آسہِ پتہ۔ بہٕ چھُس سۭتۍ سۭتۍ ونان، اگر کُنہِ جایہِ کوتٲہی آسہِ، یِم پِلناوَن صرف۔ ساینسی اعتبار چھُس انسان سٕنٛزِ باڈی منٛز اکھ ہارمون، اکھ ہارمون، تتھ چھِ ونان آکسیٹوسن۔ کیٛاہ چھِس ونان؟ آکسیٹوسن۔ تمیُک تعلق چھُ، سُہ چھُ یوٗتاہ سُہ پاورفل آسہِ، تیوٗتاہ آسہِ ذہنی تناو ختم۔ انسان سٕنٛز ذہنی تناو روزِ نہٕ۔ یوٗتاہ انسانس ذہنی تناو ختم گژھِ، تیوٗتاہ آسہِ فزیکلی فٹ۔ اگر أمِس کُنہِ ساتہٕ تکلیف تہِ گژھِ نا، بٮ۪مٲرۍ تہِ لگہِ، ییٚلہِ یہِ دوا پھوٚل کھیٚیہِ، أمِس گژھِ کارگر جلدی، تِکیٛازِ أمۍ سٕنٛز باڈی، یِم زن ہارمونز چھِ، یِم آسن پاورفل، یِم کرن زیادٕ کٲم یِم دوا۔ اگر کٲنٛسہِ آسن ہارمون کمزور، کیٛاہ آسن؟ کمزور۔ اگر أمِس زُکام کرِ، 2-3 رٮ۪تن تہِ بلٮ۪س نہٕ زُکام، تِکیٛازِ أمِس ہٮ۪کن نہٕ یِم مُقابلہٕ کٔرِتھ ہُتھ بٮ۪مارِ سۭتۍ۔ یوٗتاہ یہِ اینٹی بایوٹِک کھیٚیہِ، تیوٗتاہ گژھِ نہٕ کٲم۔ تۄہہِ چھا پتہ، یتھ منٛز چھِ واریاہ بُزرگ، یِمن پتہ آسہِ، آز برونٛٹھ 40 ؤری صرف دالچیٖن قہوٕ سۭتۍ فرق۔ چھِ حض؟ کیٛاہ ٲسۍ کھٮ۪وان؟ ٹٮ۪ٹھوَن رس، قہوٕ زبان کیٛاہ تامَتھ، شنٛگرِ قہوٕ، نۄم اینٹی بایوٹِک 2000 mg اوسا؟ آز چھُ 2000 mg کھٮ۪تھ تہِ دَپان اِنسان، وُنہِ چھَم نہٕ فرق گژھان۔ اَمیُک مطلب کیٛاہ گوٚو؟ یِم ژےٚ وٕچھِو، ڈاکٹر چھُنہ أزیُک ڈاکٹر، ییٚلہِ أمِس نِش چھُنہ کانٛہہ گژھان، أمِس چھُ تَپھ آسان۔ یہِ چھُ ڈاکٹر أمِس وَنان، یہِ چھُ أمِس بٮ۪مار وَنان، مےٚ حض چھُ تَپھ۔ ہُہ چھُ لاگان تھرمومیٖٹر، پَتہٕ چھُس وٕچھان، دَپان چھُس، گۄڈٕ وَن تہٕ مےٚ اَکھ چیٖز، ژےٚ ما چھُے کینٛہہ ٹٮ۪نشن؟ أمِس ہے تَپھ، ڈاکٹر کَتھ کَران گۄڈٕ علاج؟ أمِس ما چھُ ذہنی تناو؟ اَمیُک مطلب گوٚو، ڈاکٹر چھُ وَنان، ڈاکٹرٕے میٲنۍ، بہٕ دِمہٕ دوا تَپَس، مگر سُہ کَرِ تیٚلہِ جلدی کٲم، کُیِک کٲم، ییٚلہِ أمِس ذہنی تناو گۄڈٕ کَرِ ختم۔ گۄڈٕ چھُ سُہ ذہنی تناوَس کران علاج۔ نبی رحمت صلی اللہ علیہ وسلم دیُت أتھۍ، دوٚپُکھ، تُہۍ کٔرِو، نیٚچوٗ کَرِ مٲلِس محبت، مول کَرِ نیٚچوِس محبت، بیٚنہِ کَرِ بٲیِس، بوے کَرِ بیٚنہِ، بوے کَرِ بٲیِس محبت۔ یِمن روزِ پانہٕ ؤنۍ صلة الارحام۔ چھِ حض لفظ؟ صلة الارحام۔ یہِ رشتہٕ دٲری رٔچھِو۔ خاندار کرِ خاندارنہِ محبت، خاندارِنۍ کرِ خاندارس محبت۔ یُس یہِ ہارمون آکسیٹوسِن چھُ، یہِ گژھِ پاورفُل۔ یہِ چھُ ساینسی، یہِ چھُنہٕ تتہِ حدیثس منٛز لیکھِتھ، پتہٕ رٔٹِوُم نیٚبرٕ کَنۍ۔ آز ما چھِ تٲر؟ یہِ چھُ ساینسی اعتبار بہٕ ونان۔ یُس یہِ ہارمون چھُ، یہِ گژھِ تیوٗتاہ ایکٹیو، یہِ گژھِ پاورفُل، یہِ کرِ پرٛٮ۪تھ کُنہِ سۭتۍ مُقابلہٕ۔ اتھ تہِ کوٚر علاج محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ بیٛاکھ اکھ نۄقطہٕ، تُہۍ دٔپِو، یہِ گوٚو أکسٕے سایڈس۔ تۄہہِ تھاوَن پنٕنۍ گرٕ واجٮ۪نۍ ہر اعتبار وۄنۍ خۄش، مگر یۄس یہِ گرس منٛز ژایہِ، یہِ نکاح کرنہٕ پتہٕ، یہِ خاتوٗن، یہِ لڑکی، أمِس کیٛاہ چھُ اصوٗل؟ أمِس تہِ چھُنہٕ گرس منٛز اکھ، وٕچھِو، زٕ چیٖز چھِ۔ أمِس لڑکی چھُ تھاوُن یاد، بہٕ چھُس تۄہہِ ونان، ییٚمہِ ساتہٕ نکاح کرنہٕ خٲطرٕ آسِو نا پننہِ بچی ہٕنٛز تیٲری کران، وۄنۍ ییٚلہِ نکاح کرنس آسان نا 2 رٮ۪تھ 3 رٮ۪تھ روزان، أمِس گژھِ کاونسلنگ کرٕنۍ۔ وٕچھِو، کۄس کاونسلنگ گژھٮ۪س کرٕنۍ، اوے روزِ گرُک ماحول پتہٕ ٹھیٖک۔ ییٚتہِ چھُ أزکِس زمانس منٛز پرِمژٕ لیچھمژٕ کورِ، educated, well educated, degree holder، پتہٕ ییٚلہِ تِمن نکاح چھُ گژھان، تِم چھِ واتان تور۔ کوٚت؟ وٲرِو۔ وٲرِو وٲتِتھ چھِ تِم دپان تٔمِس خاندارس، مےٚ چھِ فرض چٲنۍ حقوٗق، چھِ تی چھےٚ ونان، مےٚ چھُ فرض چٲنۍ حقوٗق ادا کرٕنۍ، مےٚ کیٛاہ چٲنِس مٲلِس تہٕ ماجہِ سۭتۍ؟ مےٚ تھاو تہٕ کمرس منٛز، مےٚ مہ تُل تہٕ ٹینشن، نتہٕ کر تم کٲم، وۄتھ أسۍ گژھو راج باغ بسنہِ سرینگر، ترٛاو یہِ أتی پٹن، کِنہٕ یہِ چھِ، یتھ کیٛاہ چھِ ونان، کٲنِس پوٗر۔ یہِ ترٛاو تہٕ أتی، پکھ أسۍ گژھو سرینگر راج باغس منٛز، ترٛاو سورُے أتی۔ وۄنۍ کیٛاہ چھُ تیٚلہِ نیٚچوِس کرُن؟ یہِ گٔے أزِچ ایجوکیشن۔ حٲران گٔژھِو تُہۍ، اَسہِ ووٚن اَکہِ دۄہ مولوی صٲبن أکۍ، دوٚپُن، اکھ زٔنۍ گٔے لڑکس وٕچھنہِ، أمِس اوس لڑکی کرُن نکاح، وۄنۍ دوٚپہس، ہے، وۄنۍ چھُ لڑکہٕ وٕچھُن۔ دوٚپُن، آز چھَنہ زَنہِ تہِ گژھان۔ دوٚپُن، أمِس لڑکی ہٕنٛز موج گٔے کوٚت؟ لڑکہٕ وٕچھنہِ۔ ییٚلہِ تورٕ یِم آیہِ نا، أمِس سۭتۍ ٲسۍ گٔمٕتۍ گرِکۍ تہِ باقٕے۔ ییٚلہِ تِم تورٕ آیہِ، أمۍ دوٚپ أمۍ کورِ ہٕنٛزِ ماجہِ، دوٚپُن، أسۍ کرو نہٕ تتہِ أمِس کورِ نکاح۔ أمِس دوٚپُکھ، کیٛازِ؟ لڑکہٕ دیٖندار، بہتریٖن اخلاق، بیٚیہِ چھِ آسن وٲلۍ، پونٛسہٕ تہِ، سورُے معاملہٕ چھُ۔ دوٚپنَس، نہ سا، مےٚ وُچھ أمِس لڑکہٕ سُنٛد تتہِ مول، سُہ ہسا اوس ایجہِ کم، لہذا أسۍ کرو نہٕ تتہِ۔ بس، اَسہِ کیٛاہ تُہنٛدِس ایجہِ کرُن؟ اَسہِ چھُ لڑکس تُہنٛدِس سۭتۍ نکاح۔ نہ سا، بوٗزِ سُہ کر مرِ؟ تٔمِس لگن 30 ؤری مرنس، 30 ؤرین چھےٚ مےٚ کورِ سارٕنۍ پلیٹس منٛز بتہٕ۔ أزِچ ایجوکیشن، ماڈٲرٕن زمانہٕ، ترقی یافتہٕ زمانہٕ، پننِس پانس ونان أسۍ گٔے انٹلیکچُول طبقہٕ۔ کُس انٹلیکچُول طبقہٕ؟ آز برونٛٹھ 60 ؤری، 50 ؤری، 40 ؤری، 30 ؤری اوس دپان، أمِس لڑکس چھا مول موج؟ دپان ٲسِس، اہن حض، سُے گوٚو اصل، تِکیازِ یِم چھِ بِچارٕ پتہٕ أمِس بچہٕ رچھان۔ چھُنہٕ حض تِم بِچارٕ لگان تٔتھۍ، تِمن دِوان پنُن نیٚچوٗ رۄپیہِ 10، تِم خرچاوان أہنٛدسٕے نیٚچوِس پٮ۪ٹھ۔ ہتو یہِ دِ أمِس چاکلیٹ۔ ہۄ چھَس دَپان، "مےٚ کیٛاہ أمِس سۭتۍ؟" ایجوکیٹڈ پننِس پانس وَنان۔ أزیُک دۄہ تاوَن، یاد تھٲیزِ، یۄس تہِ کوٗر ییٚمِس نکاح آسہِ، أمِس کٔرۍزیو گرِ کاونسلنگ، دٔپۍزیوس، "بوزِ گوٚبرے، ژےٚ چھُے گژھُن وٲرِو۔ ییٚتٮ۪تھ اوسُے ژےٚ یورٕ محبت دِوان تہٕ ژےٚ بنیویکھ مقام اکھ۔ ییٚتہِ یورٕ ٲسی ژےٚ محبت دِوان۔" مےٚ کُن تھٲیِو تُہۍ نظر، مےٚ کُن تھٲیِو تُہۍ ذہن۔ یِم چھِ یِمن، یہِ حض یہِ چرٕ چرٕ کران، بیٚیہِ چھُنہٕ کِہیٖنۍ یورٕ۔ أمِس مٲلِس چھُ نکاح برونٛہہ 2 رٮ۪تھ آسنس، رٮ۪تھ آسہِ سا، أمِس چھُ پننہِ کورِ ونان، کیٛاہ چھُس ونان؟ دپان چھُس، "گوٚبری، ییٚتٮ۪تھ اوسُے ژےٚ مول کران محبت، بوے کران محبت، بیٚنہِ کران، موج کران محبت، ژےٚ اوسُے اکھ مقام اکھ۔ مگر یادے تھٲیزِ، وٲرِوِس منٛز چھُے ژےٚ مقام بناوُن، ژےٚ چھُے تِمن تتہِ یورٕ کرُن محبت۔" أتھۍ چھِ ونان مالیُن۔ تہٕ وٲرِو۔ مگر ییٚلہِ ژٕ نفرتُک بیول وَوَکھ تَتہِ، ژٕ گژھکھ یورٕ دَپہِ ہسا مےٚ کیٛاہ اربابس سۭتۍ؟ قرآنِ مجیٖد کیٛاہ وَنان؟ ولا یبدین زینتہن الا ما ظہر منہا۔ مہ کٔرِو اظہارِ زینت ییٚمہِ اُمت چہِ کورِ کُنہِ جایہِ، صرف تٔتتھٕے ییٚتٮ۪س الاؤڈ کَرِوٕ اسلام۔ تَتھ منٛز چھُ گۄڈٕنیُک نمبر، الا لبعولتہن، کٔرِو پننِس خاوندس برونٛٹھ کنہِ اظہارِ زینت، اجازت چھُو۔ او آبائہن، نتہٕ پننِس مٲلِس برونٛٹھ کنہِ۔ وۄنۍ کرٕ بہٕ تۄہہِ سوال، اتٮ۪ن رُکہٕ بہٕ۔ مٲلِس پتہٕ کُس گوٚژھُس اَنُن؟ بوے گوٚژھُس نہ حض؟ تۄہہِ چھا پتہ قرآنن کُس اوٚن؟ او آبائی بعولتہن۔ کر پننِس ہیہر بابس برونٛٹھ کنہِ، کانٛہہ پرواے چھُنہٕ۔ مٲلِس پتہٕ کُس اوٚننس؟ یہِ کیٛاہ دپان أزِچ کوٗر، پٔرمٕژ لیٚچھمٕژ، گرس منٛز کتہِ یی سکوٗن؟ یہِ چھِ گژھان نٔرۍ ؤٹِتھ گۄڈے، ییٚلہِ یہِ یورٕ چھَنہ رۄخصتی وِزِ نیران مہرِنۍ ہٮ۪تھ، کوٚت واتان؟ أمۍ چھِ آسان سٔتمہِ دۄہ پتے نٔرۍ ؤٹمٕتۍ۔ مےٚ کیٛاہ چھُ کرُن؟ ہش شیٖتناوٕنۍ، ہیہر باب شیٖتناوُن، سُہ گژھِ، تٔمِس گژھِ ترُن فِکرِ یورٕ کُس آو۔ اللہ۔ ہے، ژےٚ دِتُے درس محمد رسول اللہ۔ کیٛاہ ووٚننے؟ اذا خطب الیکم من ترضون دینہ و خلقہ۔ نکاح سۭتۍ چھِ دیندٲری سۭتۍ سۭتۍ، مسلمان آسنس سۭتۍ سۭتۍ کیٛاہ چیٖز؟ بہترین اخلاق گژھنَے ژےٚ آسٕنۍ۔ بہترین اخلاقن منٛز، اتھ مورل ایجوکیشنہِ منٛز، اخلاقیاتس منٛز چھِ مرکزی نقطہٕ تھاوان کم؟ عفو تہٕ احسان۔ ژےٚ چھُے ہیہر بابس سۭتۍ احسان کرُن، ژےٚ چھُے ہشہِ سۭتۍ احسان کرُن۔ اگر ژٕ وۄنۍ پننِس خاوندس ونکھ، مےٚ چھِ چٲنی یوت رائٹس فرض، بیٚیہِ چھُنہٕ مےٚ، ژےٚ چھِی میٲنۍ فرض، مگر تیٚلہِ ونہٕ بہٕ تٔمِس کورِ، دپس، اگر ژٕ فرضٕچ کتھ کرکھ، تیٚلہِ چھلکھ واریاہو چیٖزو نِش اتھٕ۔ کِتھ پٲٹھۍ چھلہِ؟ یُس یہِ أمِس خاندار چھُ I phone دِوان، یہِ کتھ منٛز چھُ فرض؟ یہِ کتھ منٛز حض چھُ فرض؟ ادٕ یہِ کتھ ونان خاندارس، مےٚ دِ I phone, مےٚ دِ کُس تام فون، تھدِ پھوے؟ یہِ چھُ أمِس خاوند دِوان اخلاقن ہٕنٛدِس بُنیادس تہٕ محبت کِس بُنیادس پٮ۪ٹھ۔ یہِ چھُ أمِس سۭتۍ سفر کران، مےٚ ہسا چھُ سرینگر گژھُن۔ دپان چھِس، کھیاو مےٚ کُرکُرے، یہِ کتھ منٛز چھُ فرض؟ لیز کھیاوُن کتھ منٛز چھُ فرض؟ برگر کھیاوُن کتھ منٛز چھُ فرض؟ یِم چیٖز، یِم ہتہٕ حض مےٚ اَن سا ہُہ کُس سوٗٹ یُس 3000 چھُے، 8000 چھُے۔ فرض چھُ أمِس، یہِ ہیٚکہِ 1200 ہُنٛد سوٗٹ، 1000ُک سوٗٹ، 800 ہُنٛد سوٗٹ ژےٚ أنِتھ، یہِ چھُ فرض۔ مگر ہُہ چھُنہٕ فرض 15000 ہُنٛد سوٗٹ أمِس کینٛہہ، مگر تَمہِ پتہٕ تہِ چھُے ژےٚ یہِ اَنان کتھ بُنیادس پٮ۪ٹھ؟ بہترین اخلاقن ہٕنٛدِس بُنیادس پٮ۪ٹھ تہٕ محبت کِس بُنیادس پٮ۪ٹھ۔ اگر ژےٚ چھُے یہِ فرٲیضو علاوٕ یِم چیٖز کران، ژےٚ پزی نہٕ فرٲیضو علاوٕ نِباوٕنۍ پنٕنۍ رول۔ ژٕ کر أہنٛدِس مٲلِس سۭتۍ بہترین اخلاقن یہِ حض یہِ پیش۔ ژٕ کر أمِس سۭتۍ حُسنِ سلوٗک، یُتُے یوت نہٕ کینٛہہ۔ کُنہِ ساتہٕ بنی ژےٚ ہیہر باب سٕنٛز خدمت فرض بیٚیہِ ہشہِ ہٕنٛز۔ کِتھ پٲٹھۍ بنہِ؟ أمِس چھُ فرض مانُن پننِس خاوندٕ سُنٛد فرمان، چھُس حض مانُن۔ وۄنۍ ییٚلہِ أمِس خاوند ونہِ، دپٮ۪س، ہے، مےٚ چھُے گژھُن ڈیوٹی، یاد تھٲیزِ، یہِ چھُے مےٚ مول بٮ۪مار، أمِس وٲتۍ دیٖزِ وقتس پٮ۪ٹھ دوا، بیٚیہِ کٔرزٮ۪س خدمت، بتہٕ، چاے وغیرہ سورُے، بہٕ نیرے۔ أمِس کیٛاہ بنیو یہِ؟ ادٕ یہِ کیٛاہ دپہِ مےٚ کیٛاہ اتھ سۭتۍ؟ یہِ کُس ونان؟ یہِ کیٛازِ ونہِ مےٚ کیٛاہ اتھ سۭتۍ؟ یِمے چیٖز چھِ بنان فسادُک جڑ پتہٕ گرن اندر، بے سکوٗنی تہٕ بے اطمینٲنی ہُنٛد، پریشٲنی ہُنٛد حض یہِ جڑ بنان یِمے چیٖز۔ یہِ گژھِ پننِس ہیہر بابس سۭتۍ تہِ بہترین سلوٗک کرٕنۍ، بلکہِ چھُ أمِس ووٚنمُت مورل ایجوکیشنہِ پٮ۪ٹھ، یتھ پٮ۪ٹھ اکھ لیول چھِ رشتس، نکاحکِس رشتس۔ تمہِ پتہٕ بوٗزِو اکھ احسان ونہٕ بہٕ امہِ، صحیح مسلم کھوٗلزیو۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، بدکار زنان ٲس پکان وادی مٔنٛزۍ۔ کُس؟ بدکار آسہِ تۄہہِ توٚرمُت فکرِ۔ امہِ پتہٕ وُچھ أمۍ ہوٗن اکھ أکِس کیٖرِس کران ژۄپٲرۍ گتھ۔ أمِس کیٛاہ گوٚو پننِس پانس سۭتۍ خیال؟ أمِس چھِ لٔجمٕژ۔ أمۍ کٔڑۍ موزٕ نٮ۪بر، تِمن کٔرٕن رز، ترٲیِن کیٖرِس۔ امہِ پتہٕ کھٲرِن یِم تہٕ چیٖرِن ییٚتھس، دِژٕن أمِس ہوٗنِس۔ رسول رحمتو فرمو صلی اللہ علیہ وسلم، فرمو رۄبن دوٚپ فرشتن، کٔڑِو أمۍ سُنٛد نامہ اعمال نٮ۪بر، أمِس بدکار زنانہِ ہُنٛد۔ یہِ گٔے میون مغفرتُک آب، دیٖوُس کُنُے پھش۔ اللہ اکبر۔ احسان کوٚرُن کٔمِس پٮ۪ٹھ؟ ہے، ژےٚ یہِ ہیہر باب چھُے، ژےٚ یہِ ریلیشن چھے أمِس سۭتۍ، ژےٚ رشتہٕ چھُے أمِس سۭتۍ، ژےٚ یہِ انسان چھُے، اگر أمِس سۭتۍ ژٕ احسان کرکھ۔ مےٚ اوے اوس سا ونان، گۄڈٕنیُک نۄقطہٕ تھٲیزیو یاد، وما خلقت الجن والانس الا۔ أسۍ چھِ آمٕتۍ یور تہِ وَونہِ، یہِ اَسہِ لونُن چھُ تَتی۔ اگر أمِس کورِ آسہِ یہِ پتہ، میانہِ زندگی ہُنٛد مقصد چھُ یہِ، بہٕ چھَس آمٕژ سُہ فصل وَونہِ یُس مےٚ ٲخرتس منٛز چھُ لونُن۔ تیٚلہِ نہِ یہِ بڑٕ خلوٗص کِس بُنیادس پٮ۪ٹھ نہِ یہِ بتہٕ پلیٹ کٔمِس برونٛٹھ کُن؟ بہٕ چھُسے ونان، علماء کرام چھِ ونان، اگر نیت آسہِ یہِ نۄشہِ، نیت آسہِ کہِ بہٕ نِمہٕ بتہٕ برونٛٹھ کُن ہیرٕ بابس، بہٕ کرس احسان، بہٕ کرس خدمت، اخلاص، یہِ چھُ مےٚ خاندس رشتہٕ دار۔ اتھ چھِ علماء کرام ونان، صدقُک ثواب دی حضرت اللہ۔ ژےٚ نامہ اعمالس چھُکھ زینان نیکی تہٕ اجر، ژےٚ کیٛاہ گاٹہٕ چھُے؟ اگر ہشہِ سۭتۍ کرکھ بہترین سلوک، ژےٚ دی اللہ تعالیٰ اتھ اجر، ژےٚ دی اتھ اللہ تعالیٰ ثواب۔ امہِ پتہٕ آو ہورٕ وننہٕ ہیرٕ بابس تہٕ ہش اوس۔ بہٕ چھُس یِم چیٖز سٲری چھیڑان، تِکیازِ وقت تہِ چھُنہ محدوٗد۔ بہٕ چھُس وۄنۍ مۄختصر مۄختصر کران۔ أسۍ چھِ نِکہٕ کِس خطبس منٛز اکھ آیت پران، مولوی صٲب، مسنوٗن، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا۔ یہِ کیٛاہ مطلب گوٚو؟ یہِ چھِ أسۍ نِکہٕ کِس موقعس پٮ۪ٹھ پران، چھِنہٕ حظ؟ یہِ تُہۍ وٕچھِو، ییٚتہِ چھُ اَسہِ کٔشیٖرِ منٛز اکھ کلچر اکھ، نِکہُک رِشتہٕ ییٚمہِ ساتہٕ رۄخصتی آسہِ یا نِکاح پرنہٕ برونٛہہ چھِ أسۍ 6 رٮ۪تھ برونٛٹھ یا 8 رٮ۪تھ برونٛٹھ، ؤری برونٛٹھ کتھ تھاوان۔ یہِ چھِ حظ بنٛد؟ اگر اتھ پیٖریڈس دوران یِیہِ یہِ حظ یہِ أمِس لڑکہٕ سُنٛد مول اور یا موج، أمِس کیٛاہ اتہِ کورِ مٲلۍ کران؟ جوٗس نِوان، چاے نِوان، چھِس حظ، بسکٹ نِوان، ٹھوٗل نِوان، ماز نِوان۔ یہِ چھا کھٮ۪وان یہِ أہنٛز یہِ کورِ ہٕنٛز ہش تہٕ یہِ أمۍ سُنٛد ہیہَر باب؟ نہ۔ یِم چھِنہٕ مانان کھیوٚن۔ کیٛازِ حظ؟ اَسہِ گژھِ نہٕ کوٗر آسٕنۍ برونٛٹھ کَنہِ۔ چھا وَنان حظ؟ ٹھیٖک چھِ وَنان، یہِ چھُ اَصٕل کَتھ۔ یہِ گژھِ آسُن۔ گوٚو یِم چھِ وَنان، أنۍ وُن حظ اَسہِ برونٛٹھ کُن پَنٕنۍ کوٗر۔ کٲنٛسہِ چھا ووٚنمُت، ووٚنُن ہے، اَسہِ کَتہِ حظ نۄش؟ یِم کیٛاہ وَنان أمِس؟ یہِ کَمہِ سۭتۍ وَنان؟ ییٚلہِ وۄنۍ یہِ 6 رٮ۪تن ووٚنُکھ، 6 رٮ۪تۍ بعد چھُ وۄنۍ نِکاح پَرُن۔ یِمن کیٛاہ مولوی صٲب اَتٮ۪تھ وَنان، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا۔ ہے گوٚبرٕ مالیا تہٕ گوٚبرٕ موجی، یہِ تۄہہِ 6 رٮ۪تن ووٚنوٕ نا، وقولوا قولا سدیدا، أتھۍ پٮ۪ٹھ روٗزِو، یہِ چھو پنٕنۍ کوٗر مانٕنۍ وۄنۍ، نیٖرِو نیٖوُن۔ وۄنۍ پننہِ کورِ چھُ اَسہِ آسان نِکاح تیٲری، وُنہِ چھِ 2 رٮ۪تھ، پتہٕ چھِ أمِس موج دپان، دپان چھِس، کوٗری، وۄنۍ ہے چھِ 2 رٮ۪تھ خانٛدرس، گژھِ رنہِ بتہٕ توتہِ ہیٚچھکھ۔ أمِس ییٚلہِ ٹراے چھِ یہِ بتہٕ دِنس، یہِ حظ یہِ رننس دِوان، أمِس چھُ دزان۔ گۄڈٕنیتھٕے ما گژھِ سیوٚد۔ شامس ییٚلہِ یِم پھۄہرِ چھِنہ مول کھٮ۪وان، یہِ چھُ یِتھ پٲٹھۍ وٕچھان، یتھ کیٛاہ چھُ بتس حظ کوٚرمُت؟ یہِ چھَس اورٕ ونان خانٛداری، یہِ ہسا چھُ کورِ روٚنمُت، ژےٚ دوٚپُتھ ہیٚچھناوُن، یا یہِ چھُ کورِ روٚنمُت؟ دپان چھُس، آ۔ ہے، کرِ ژھۄپہٕ، زن ہے چھُس پلاو کھٮ۪وان، ژےٚ کتہِ چھے پتہ؟ دزمژن پھۄہرٮ۪ن کیٛاہ ووٚنُن؟ کیٛازِ ییٚلہِ بوٗزُن، یہِ چھےٚ مےٚ پنٕنۍ۔ وقولوا قولا سدیدا، ہے، ژےٚ ووٚنُتھ 6 رٮ۪تن یہِ نۄش، یہِ چھےٚ مےٚ کوٗر زیٚوِ سۭتۍ، أمِس تہِ زن دوٚد بتہٕ وٲرۍوِس منٛز، ژےٚ کیٛاہ چھُے تیٚلہِ وَنُن؟ بہٕ چھُس کھٮ۪وان پلاو۔ وقولوا قولا سدیدا۔ ییٚلہِ ہیہَر باب یہِ رول اپنایہِ، اتھ وقولوا قولا سدیداہس چھُ گرس اندر ماحول بناونہٕ خٲطرٕ ترٛےٚ چیٖز کٔرمٕتۍ علماہو بیان۔ گرس اندر خوشگوار بناونہٕ۔ نۄش ونہِ وقولوا قولا سدیدا کِتھ پٲٹھۍ کرِ؟ یہِ ونہِ زیٚوِ سۭتۍ۔ دپہِ، ابوٗ، ٹوٗپۍ چھِ مل دِ یوٗرۍ، بہٕ چھلے۔ یہِ کمہِ سۭتۍ ووٚنُن؟ اگر ہُمِس ہیہَر بابس آسہِ نا کُنہِ قٕسمُک ٹیمپر تہِ، امہِ کتھِ سۭتۍ کیُتھ حظ مۄکلیو نا سورُے ٹیمپر، سورُے گوٚو ڈاوُن۔ یہِ چھُ یہِ ہیہَر باب سونٛچان، أمۍ ووٚن مےٚ مولہٕ بہٕ چھلے ٹوٗپۍ، مےٚ کِس نۄش چھِ؟ وۄنۍ نہ حظ؟ ہے واہ واہ واہ۔ پتہٕ ٹھیٚکہِ یہِ ہمساین منٛز۔ وۄنۍ وٕچھِو امہِ سۭتۍ کُس اثر چھُ سماجس پٮ۪ٹھ پٮ۪وان۔ ہیہَر باب وۄنۍ نیٚبرٕ کنہِ، میٲنۍ ہِش نۄش کس چھِ؟ سۄ چھِ مےٚ ٹوٗپۍ چھلان، سۄ چھِ مےٚ بتہٕ انان برونٛٹھ کُن۔ سماجس منٛز پیوٚو نوٚو اثر۔ امہِ پتہٕ چھُ أمِس گژھان أمِس نۄشہِ ہٕنٛدِس مٲلۍ سُنٛد تہِ محبت۔ ہے، یہِ کوٗر کِژھ چھِ أمۍ تربیت یافتہٕ بنٲومٕژ۔ یہِ چھِ ہیہَر بابس ٹوٗپۍ چھلان، بیٚیہِ انان بتہٕ برونٛٹھ کُن، بیٚیہِ چھس تھاوان گرم ترٛیش، دپان چھس، یتھ منٛز چھے گرم تہٕ یتھ منٛز چھے سرد۔ ہے، یہِ چھِ ہشہِ کران خدمت۔ امیُک امپیکٹ کتھ پٮ۪ٹھ پیوٚو؟ پوٗرٕ سوسایٹی پٮ۪ٹھ، پوٗرٕ سوسایٹی پٮ۪ٹھ۔ وۄنۍ ییٚمہِ ساتن یورٕ یہِ نۄش ہایہِ رول، ہُہ ٹھیٚکہِ۔ ییٚمہِ ساتن ہش ہایہِ رول، تہٕ آز چھُ مےٚ کورِ دوٚدمُت بتہٕ، کِہیٖنۍ چھُنہٕ پرواے، صُبحس کٔرۍزٮ۪س یہِ، پتہٕ ہاوَے بہٕ، ژٕ ہٲوزِ مےٚ دوٚد تہٕ دوٚد، ژےٚ کیٛاہ چھُے ٹینشن؟ ژےٚ مےٚ کوٗر چھکھ، تہٕ گژھِ ووٚنمَے زُو۔ چھِنہ أسۍ وَنان، یہِ حظ چھُ، تُہۍ دٔپِو، ہے، ژےٚ کیٛازِ ووٚنُتھ یہِ؟ چھِنہ أسۍ چھِ یہِ لفظ کران استعمال۔ یُتُے ؤنِن، ہو نۄش کیٛاہ دَپہِ؟ تَے مےٚ کِس ہش۔ پتہٕ چھِ یِم نۄشہِ دَپان، یِژھ نہٕ اَجہِ نیٚبرٕ کَنہِ۔ تَے مےٚ چھِ ہش لَلہٕ دٮ۪د۔ یہِ چھِ لفظ، بہٕ چھُس وَنان، یہِ کۄس لفظ چھِ کران استعمال؟ مےٚ رٔٹۍزیو نہٕ اَتھ پٮ۪ٹھ یِمن لفظن۔ بہٕ چھُس دَپان، کٔشیٖرِ منٛز کَم لفظ کَتٮ۪تھ چھِ گژھان استعمال؟ دَپان چھُس، تَے ہا چھِ مےٚ ہو، پٔزۍ پٲٹھۍ ہے، پٔزۍ پٲٹھۍ لَلہٕ دٮ۪د ہے، لَلہٕ دٮ۪د۔ یہِ ہا چھِ مےٚ ہش۔ گوٚو، ہشہِ تہٕ یُس زَن ہیہَر باب چھُنہ، یِمو چھُ یُس زٮ۪و چھِ دِژمٕژ، یہِ چھِ کوٗر، یِمن کیٛاہ چھُ أمِس سۭتۍ رول کَرُن؟ کورِ ہُنٛد۔ ہۄ چھُ دَپان، یِم چھِ مےٚ مول تہٕ موج۔ أمِس کُس چھُ رول کرُن یِمن سۭتۍ؟ یہِ ترٛٲیِو یہِ فرسوٗدگی، یُس یہِ ونان چھُ، کٔمۍ تام مُفتی صٲبن ووٚنُے مےٚ، ہے، أمِس کیٛاہ ہیہَر بابس تہٕ ہشہِ سۭتۍ، أمِس کیٛاہ زٲمۍ سۭتۍ، یہِ ترٛٲیِو، یہِ قصہٕ ترٛٲیِو۔ جابر بن عبداللہ سُنٛد حدیث پٔرِو سلسلہ احادیث صحیحس اندر۔ تٔمِس کوٚر سوال محمد رسول اللہ صلی اللہ علیہ وسلم، اے جابر، مےٚ چھُ باسان وضع قطع تل ژےٚ ما چھُے نکاح کوٚرمُت؟ دوٚپُن، اہن حظ یا رسول اللہ۔ دوٚپنس، ژےٚ چھُیا کوٚرمُت بیوہ سۭتۍ کِنہٕ کُنواری سۭتۍ؟ کُنواری چھِ وَنان اَنہرِ چھِ، یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان۔ بہٕ چھُس دَپان، مے ہی ما آسہِ یَتھ منٛز کانٛہہ، تٔمِس تَرِ نہٕ فِکرِ۔ بیوہ چھِ وَنان، یُس زَن مۄنٛڈ چھِ آسان۔ ژےٚ ما چھُ؟ دوٚپُن، نہ حظ، مےٚ چھُ بیوہ سۭتۍ کوٚرمُت، کُنواری سۭتۍ چھُم نہٕ کوٚرمُت۔ پیغمبرن فرمونس، کیٛازِ؟ ژٕ چھُکھ لۄکُٹ نوجوان، کٔرۍ زِ ہا کُنواری سۭتی۔ تلاعبک و تلاعبہا۔ سُہ گِنٛدِ ہے ژےٚ سۭتۍ تہٕ ژٕ گِنٛدہکھ تٔمِس سۭتۍ۔ وٕچھ، کیٛاہ چھُس فرماوان، کۄس نصیحت چھُس کران پیغمبر؟ یعنی کہِ بٲژن دۄن چھُ پانہٕ ؤنۍ کیٛاہ؟ گِنٛدُن۔ ژےٚ چھے نہٕ فرصتٕے، ژےٚ چھُے نہٕ ٹایمٕے۔ اکھ سبب چھُ یہِ تہِ فساد گرس منٛز، نہ چھُ ٹایم ژےٚ مٲلِس نِش بیٚہنس، نہ ماجہِ نِش بیٚہنس، نہ گرٕ واجنہِ نِش بیٚہنس، نہ شُرٮ۪ن نِش بیٚہنس۔ ٹایمٕے چھِنہٕ أسۍ دِوان۔ صرف لٔگۍ أسۍ کتھ کُن۔ برکت گٔے ختم۔ اسہِ ووٚن برکت ٹرکو ٹرکو رۄپین، یہِ گٔے نہٕ برکت۔ برکت گوٚو اطمینان، سکوٗن گرس اندر آسُن، یہِ گٔے برکت۔ دوٚپنس، ژٕ گِنٛدہکھ تٔمِس سۭتۍ؟ دوٚپُن، ژےٚ چھے حظ پتہ مےٚ کیٛازِ کوٚر بیوہ سۭتۍ؟ نبیو فرمووُس، کیٛازِ؟ دوٚپُن، ہتہٕ حظ، میون مول چھُ أکِس غزوس منٛز شہیٖد گوٚمُت۔ أکِس رٮ۪وایتس منٛز چھِ آمژٕ نو کورِ، بیٚیِس رٮ۪وایتس منٛز چھِ تَمہِ کھۄتہٕ کم۔ یعنی کہِ تٔمۍ حظ چھِ ترٛایمَژ مےٚ واریاہ بیٚنہِ حظ چھِ مےٚ وۄنۍ۔ نبیو فرمووُس، وۄنۍ؟ دوٚپُن، مےٚ حظ کوٚر اَوٕ موٗجوٗب بیوہ سۭتۍ، مےٚ دوٚپ، سُہ آسہِ یِمن میانٮ۪ن بیٚنٮ۪ن زُو وٕچھان۔ لفظ چھِ سلسلہ حدیث صحیحس منٛز یِمے۔ کیٛاہ وٕچھان؟ بیٚیہِ آسٮ۪س پلون ٹیب دِوان، پلو چھلان۔ یۄس یہِ خاندارِنۍ چھِ أمِس، یہِ کمن مُتعلق ونان یہِ زُو وٕچھان؟ زامن ہٕنٛدٮ۪ن۔ یہِ چھُ زام أمِس۔ وۄنۍ کیٛاہ گوٚژھ أمِس پیغمبر فرماوُن سٲنۍ کِنۍ، ییٚلہِ یُس نہ سون سونچ چھُ؟ دپان گوٚژھُس، کیٛاہ ووٚنُتھ ژےٚ؟ أمِس کیٛاہ زامن سۭتۍ؟ گوٚژھُس نہ وَنُن، ہے، ژٕ چھُکھ أمِس وَنان یہِ زامن چھَلہِ پَلو، بیٚیہِ سُیِکھ ٹیب، ژےٚ أمِس کیٛاہ زامن سۭتۍ؟ نہ، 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 تۄہہِ چھا پَتہ أمِس کیٛاہ فرموو نبی رحمت صلی اللہ؟ فإنک نعم ما رأیت۔ اللہ، اللہ، سرٹیفکیٹ کیٛاہ دِژٕس محمد عربیَن؟ ہے، ژٕ ہا چھُکھ پٔزۍ پٲٹھۍ انٹلیکچُول، دانا۔ ژٕ کٔمِس چھُکھ وَنان دانا آز؟ اَدٕ چھُ کران ڈگری ہُتہِ تہٕ ییٚتہِ، اَدٕ چھُس PhD۔ وٕچھ ڈگری کٔمِس دِژ نبی رحمت صلی اللہ علیہ وسلم۔ فرموس، فإنک نعم ما رأیت۔ یہِ چون فٲصلہٕ چھُ، یہِ چھُ واریاہ اعلیٰ۔ ژٕ چھُکھ انٹلیکچُول، دانا، گاٹُل، عقل مند، ہُشیار۔ ژےٚ چھُ یِوان وننہٕ، اگر پوٚژھ آوٕے أمۍ سُنٛد، ہے، عجیٖب معاملہٕ چھُ۔ ژےٚ چھُ یہِ بٲیِس نِش تہِ یہِ خاندار نِوان، پننِس بٲیِس نِش چھِ دَپان، مےٚ چھُ یہِ گژھُن، یہِ چھُ دَپان، وۄتھ، تُلہٕ ٹھُلہٕ ٹرٛے، تُلہٕ سنگتر درجن، چھُس نا وَنان وَتہِ، یہِ چھُ تُلان۔ ییٚلہِ أمۍ سُنٛد بوے، ییٚلہِ أمۍ سٕنٛدِس بٲیِس آسہِ کینٛہہ شٲدۍ وٲدۍ تماشہٕ، کٔمِس چھُ گژھُن، ییٚلہِ گژھکھ، مےٚ کیٛاہ اَتھ سۭتۍ؟ نہ وَنان۔ ییٚلہِ ژٕ پننہِ بیٚنہِ نِش چھَکھ گژھان، دَپان چھَس، وَلہٕ نِو مےٚ گاڑِ منٛز۔ ییٚلہِ أمِس آسان پننہِ بیٚنہِ نِش گژھُن، تَمہِ ساتہٕ کیٛاہ چھُے گژھان یہِ معاملہٕ؟ یِم چیٖز، یۄس یہِ کاونسلنگ چھَنہ، اَسہِ چھِ کاونسلنگ ضروٗرت، کاونسلنگ۔ اَسہِ چھُ پننہِ گرِ پننہِ بٔچی وَنُن، وٲرِوِس منٛز کِتھ پٲٹھۍ چھُے ژےٚ رول کرُن۔ بیٚیہِ چھُ اَسہِ مقصدِ حیات، یُس زَن چھُنہ اَسہِ مقصدِ حیات، وما خلقت الجن والانس الا، مقصدِ حیات چھُ اَسہِ سُہ پھل بہتریٖن، سُہ خٲر، سُہ رٕژر وَوُن، یہِ أسۍ لونو۔ بیٚیہِ دوٚیِم چیٖز چھُ اَتھ ڈایمنشنس، یہِ تھرٛی ڈایمنشنز چھُنہ گرس منٛز، دۄن بٲژن ہٕنٛز لایف، بیٚیہِ چھُ اَمہِ پتہٕ ییٚلہِ یِمن بچہِ چھِ یِوان، والدین تہٕ اولاد چھُ حظ۔ قرآنن کیٛاہ ووٚن؟ گرٕ چھُنہ اَکوے، گرس منٛز کِتھ پٲٹھۍ یی سکوٗن؟ گرٕ چھُ اَکوے۔ اولادن آو وننہٕ، وقضى ربك ألا تعبدوا إلا إياه وبالوالدين۔ مٲلِس ماجہِ پٮ۪ٹھ کٔرۍزِ وۄنۍ ژٕ احسان، گرس منٛز یی خوشگوار ماحول، احسان کٔرۍزٮ۪س۔ یُتُے یوتاہ، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف کٔرۍزِ نہٕ۔ ییٚتہِ چھُ گام بوزان مٲلۍ پٔتھرن ہٕنٛز لڑٲے تہٕ اُفٕے چھَنہٕ۔ چھِ حظ شیٖشہٕ تہِ پھٕٹان، داریو کِنۍ چھِ لٹر گژھان۔ پتہٕ چھُ بیٛاکھ ہمساے دپان، "ترٛا مےٚ ترٛٲیِو جاے نیٚچوِس حظ دارِ کِنۍ۔" تُلان موبایل، کیٛاہ کران؟ ہے، یہِ گوٚژھ أمِس دب ژھٕنُن، بہٕ کرٕ ہا سوشل میٖڈیاہس، مےٚ یِہن لایکہٕ زیادٕ۔ کمنٹ کیٛاہ یِن مےٚ تیٚلہِ، ییٚلہِ بہٕ یہِ وٕچھن، یہِ دب ترٛاوان أمِس؟ یہِ چھِ اِنسٲنیت آز۔ کوٚت گٔے سۄ اِنسٲنیت؟ مےٚ چھُنہٕ، حٲرانی چھِ گژھان۔ اسلام چھُ أمِس وۄنۍ ونان، وۄنۍ آوٕ ژےٚ دوٚیِم رشتہٕ اتھ گرس منٛز۔ اکھ رشتہٕ اوس دۄن بٲژن ہُنٛد، یِمن تہِ کٔر تربیت رسول اکرم صلی اللہ علیہ وسلم، خوشگوار ماحول کِتھ کٔنۍ بنیو۔ امہِ پتہٕ آو بچہِ، بچس آو وننہٕ، ہٮ۪س کٔرۍ زِ، یِمن سۭتۍ کٔرۍ زِ احسان۔ یُتُے یوت نہٕ کینٛہہ، وۄنۍ گوٚکھ بالغ۔ وَقُل لَهُمَا قَوْلًا كَرِيمًا۔ کتھِ منٛز تھٲیزِ وۄنۍ ادب۔ کتھ کٔرۍ زِ مٲلِس تہٕ ماجہِ برونٛٹھ کنہِ تِژھ، أمۍ سُنٛد یُس زن یہِ چہرٕ چھُنہ چہرٕ، یہِ گژھِ کھِلُن، یہِ گژھِ خۄش گژھُن۔ میون نیٚچُو کِتھ پٲٹھۍ چھُ کران؟ بہٕ چھُسے ونان، بہٕ دِمے دٔلیٖل اتھ علماہن ہٕنٛز، پنٕنۍ نہٕ کینٛہہ، بہٕ کُس چھُس؟ بہٕ چھُس ان پڑھ اکھ انسان اکھ۔ اگر ییٚمہِ نیتہٕ کتھ کٔرٕتھ مٲلِس ماجہِ برونٛٹھ کنہِ کہِ بہٕ کرن امہِ کتھِ سۭتۍ مول موج خۄش، ہے، ڈوپامِن کر حض أمِس ایٚکٹِو، آکسیٹوسِن کر حض مٲلِس تہٕ ماجہِ ایٚکٹِو، پاورفُل لو ہارمون یتھ ونان چھِ۔ محبت کر پننِس مٲلِس تہٕ ماجہِ، أمِس گژھِ یہِ ہارمون ایٚکٹِو گژھُن، پاورفُل۔ یہِ کِتھ کٔنۍ کرِ ہٮ۪س؟ وَقُل لَهُمَا قَوْلًا كَرِيمًا۔ أمِس سۭتۍ کر تیُتھ کلام یتھ اندر لذت تہٕ مِٹھاس گژھِ محسوٗس مٲلِس تہٕ ماجہِ، أمِس گژھن چشمہٕ شہلنہِ۔ ون کران چھُکھ حض؟ ہے، ژےٚ نَے چھی برداشی مٲلۍ سٕنٛز کتھ گژھان، گرس منٛز کتہِ یی ماحول؟ ژےٚ نَے چھی برداشی گژھان۔ وۄنۍ چھُ اکہِ دۄہ پوٚر مےٚ یہِ حض مٲلِس تہٕ ماجہِ ہٕنٛدۍ رایٹس۔ وۄنۍ دوٚپ نَے اسلامن، ووٚن نَے پتہٕ، دوٚپ نَے یوٗت یوٗت ژٕ بوٚڑ گژھکھ۔ وَقُل رَبِّ ارْحَمْهُمَا كَمَا رَبَّيَانِي۔ پتہٕ کیٛاہ ووٚن نَے؟ دوٚپ نَے وۄنۍ کر دُعا۔ وَقُل رَبِّ ارْحَمْ، بیٚیہِ ون۔ ون دٔپِتھ گوٚو، اتٮ۪تھ گژھی ژےٚ اکھ احساس گژھُن پانس اندر پٲدٕ۔ اما یِتھ کٔنۍ مےٚ بچپنس منٛز مٲلۍ ماجہِ روٚچھنس، وۄنۍ چھُ مےٚ بُجرس اندر مول موج تِتھے کٔنۍ رچھُن واپس۔ یہِ چھا گژھان؟ برداشی نے چھُنہٕ گژھان۔ گوٚو، امہِ پتن چھُ گرس منٛز دوٚیِم رشتہٕ والدین تہٕ اولاد۔ اولادس دِتۍ اصوٗل وۄنۍ زندگی گُزارنٕکۍ پننِس مٲلِس تہٕ ماجہِ سۭتۍ کِتھ کٔنۍ؟ محمد عربی صلی اللہ علیہ وسلم بہتریٖن أکِس طریٖقہ کارس پٮ۪ٹھ۔ تِکیازِ مےٚ مۄکلیو نا ٹایم، بہٕ کرٕ نہٕ اتھ چیٖزس یِم نہٕ وضاحت کرنس موقعہٕ۔ بیٛاکھ چیٖز، بیٛاکھ رشتہٕ أتھۍ گرس منٛز، بٲے بارٕنۍ، ٹھیٖک چھا حض؟ بوے تہٕ بیٚنہِ۔ المیہ چھُ، بیٚنہِ گوٚو خاندر، وٕچھِو ییٚمہِ قومٕچ حالت۔ بیٚنہِ گوٚو خاندر، منٛزٕ گوٚو ؤری زٕ ؤری، مول تہِ گُزریو، موج تہِ گُزرے۔ تۄہہِ چھُس بہٕ وَنان، تۄہہِ محترم مُسلمانن، ؤنِو حض، اگر أمِس وٲرِوِس منٛز ستاوَس، یہِ کوٚت حض گژھِ؟ اگر نہٕ بوے پرٛژھٮ۪س، تیٚلہِ کوٚت گژھِ؟ دٔریاو بُزِ، نتہٕ گژھِ پیٹرول بُزِ، گژھِ نہ حض؟ بیٚیہِ کۄس وَتھ چھَس؟ پَتہٕ چھِ أسۍ دَپان، سماج گوٚو خراب، سماج گوٚو خراب۔ اہن حض، ژےٚ کوٚرُتھ، کرن وول کُس؟ کرن وول چھِ أسۍ۔ بٲے، ؤری گوٚو، وۄنۍ چھِ أسۍ ییٚتہِ کلچرا اکھ عیٖد سالس پرٛژھان دعوت۔ دعوت گژھِ کرٕنۍ بیٚنٮ۪ن، دعوت گژھٮ۪کھ کرٕنۍ۔ ہے، یِم رۄپیس 300 چھِو نا أمِس دعوتس لگان۔ فرماوان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، "اذا انفق الرجل على اهله فهو صدقہ۔" اگر بیٚنہِ پٮ۪ٹھ خرچاوکھ 30 رۄپیہِ، نامہ اعمالس تھاوناوے لیکھِتھ، ژےٚ نَے تہِ یی گاٹے۔ ژےٚ تَمہِ ساتہٕ لگی میزانس منٛز وزنس، ییٚمہِ ساتن یہِ وزن لاگی عملن حضرت اللہ۔ وۄنۍ چھِ زٕ بٲے، اکھ چھُ دپان، اکھ بوے بیٚنہِ پرٛژھِ ہُہ سالس، بیٛاکھ چھُ دپان، وۄنۍ ییٚلہِ پریشٲنی گٔیکھ اتھ معاملس منٛز، اکھ چھُ دپان وۄنۍ بیٚنہِ، وَلہٕ وۄنۍ یی زِ سالس ژٕ۔ پتہٕ چھُ شامس سوزان نفر بیٚیِس بٲیِس، دپان چھُس، وۄنۍ لٔگی مےٚ أمِس 500-600 تہٕ وۄنۍ دِزِ 300۔ ہے، یہِ کُس مُصیٖبت؟ کیٛاہ خۄشگوار ماحول بنہِ اَسہِ گرن منٛز؟ یہِ کیٛاہ خۄشگوار؟ نبی رحمتو فرمو، ہے مُسلمانا، ژےٚ گوٚژھُکھ آسُن ٲخرت پسند۔ فرمونَے، اگر زٕ بیٚنہِ رچھٕ ہن، زٕ، تِمن سۭتۍ کرکھ رُت سلوٗک، یا ترٛےٚ، ادٕ چھنہٕ أکۍ سٕنٛز کتھٕے، ییٚتہِ چھُ اَسہِ اکھ گۄبان۔ اگر زٕ بیٚنہِ، ترٛےٚ بیٚنہِ رچھکھ، یاد تھٲیزِ، جہنمس لگنے بٕتھِ تِم۔ تِم دِنے پان بٕتھِ جہنمس، پردٕ دِنے بٕتھِ۔ دَپنے، ہے، یِم ترٛٲیوُن جہنمس، پردٕ لگی بٕتھِ، پردٕ جہنمس۔ اگر بیٚنہِ زٕ رچھکھ۔ گرس اندر یی اَسہِ پیٖس، گرس اندر یی ماحول، أسۍ کرو پننہِ پننہِ آیہِ کاونسلنگ، پننہِ پننہِ آیہِ کاونسلنگ۔ پننہِ کورِ کرو، ییٚلہِ یہِ وٲرِو آسہِ سوزٕنۍ، تٔمِس کرو کاونسلنگ۔ پننِس گوٚبرِس کرو کاونسلنگ، ژےٚ کِتھ کٔنۍ چھے پننہِ گربٲژس سۭتۍ زندگی گُزارٕنۍ۔ اور امہِ پتن کرو پننِس نیٚچوِس کاونسلنگ، أمِس دِمو دیٖنی تربیت گرس اندر۔ 10 اصوٗل ٲسۍ اتھ، کٔژ؟ اسہِ منٛز مۄکلیو ٹایم۔ 10 اصوٗل ٲسۍ یتھ گرس منٛز ماحول خۄشگوار بناونس۔ کٔژ؟ 10 اصوٗل۔ مگر چوٗنٛکہِ ٹایم مۄکلیو، تتھ منٛز ونہٕ بہٕ وۄنۍ نَوٕے یوت۔ اکھ گوٚو احساس، فیٖلِنگ۔ جذبات یِنۍ۔ میون بوے چھُ مےٚ برونٛٹھ کنہِ بسان، أمۍ سُنٛد نیٚچوٗ لوٚگ ڈاکٹر، مےٚ چھُنہٕ گژھان برداشی۔ یہِ کۄس فیٖلِنٛگ چھِ؟ یہِ کُس احساس چھُ؟ یہِ چھُ رانٛگ سورُے سسٹم، چھُ حض؟ چھُ نیگیٹِو أمۍ سُنٛد سونٛچ، پازِٹِو سونٛچ۔ یہِ گوٚژھ گژھُن خۄش۔ بٲیِس گوٚو بلڈ کینسر، بٲیِس گٔے کانٛہہ بٮ۪مٲرۍ، اللہ تعالیٰ بچٲیِن۔ بیٚیِس گٔژھ دگ آسٕنۍ، مےٚ چھُ بوے، مےٚ چھِ بیٚنہِ، أمِس گوٚو یہِ چیٖز، أمِس گوٚو یہِ چیٖز، أمِس گوٚو یہِ معاملہٕ۔ احساس۔ دوٚیِم چیٖز، ییٚمہِ ساتن آسہِ گرٕ واجیٚنۍ انتخاب کرُن، نیک سیرت، یتھ اندر زٕ لا کٔرۍ بیان قرآنن، یہِ حض یہِ حدیث مبارکس منٛز۔ اکھ گٔے قونوٗنی لیول، بیٚیہِ گٔے مورل لیول۔ من ترضون دینہ و خلقہ، یِم دۄنوَے لیولہٕ وٕچھزیو نکاح کِس معاملس منٛز۔ ترٛیٚیِم چیٖز، اصلاح، اصلاح کرنٕچ کوٗشِش، اگر کُنہِ جایہِ کوتٲہی اکھ أکِس کرنٕچ، نتہٕ بِہِوٕے نہٕ اکھ أکِس برونٛٹھ کنہِ۔ گۄڈٕ چھُ مُصیبتھا اکھ، لڑکہٕ چھُ اورٕ یِوان گرس منٛز، یہِ چھُ دپان، "مےٚ دِیِو بتہٕ"، کچنس منٛزٕے، مول چھُ کُٹھِس منٛز بِہِتھ، کچنس منٛز دیُتُن اورٕ، یہِ دیُتُن اکھ پھش، کھوٚت سیوٚد ہیوٚر، روٚٹُن موبایل۔ کوٗر آیہِ اورٕ، روٚٹُن ہیٚرِ موبایل۔ مول چھُ وٕچھان پننہِ گرٕ واجنہِ کُن، کتہِ تِم کتہِ، مےٚ نے پَیی۔ وۄنۍ ؤنِو تُہۍ، برکت یِیا گرن منٛز؟ صاحبن کوٚر عرض، دوٚپُن، "انا ناکل وما نشبع"، بہٕ اوسُس کھٮ۪وان چٮ۪وان مگر تسلہٕ ہٕے نہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ نہ چھُم زیٖنۍ زیٖنۍ کُنہِ، نہ چھُم کینٛہہ، نہ چھُم کُنہِ قرار تہٕ نہ چھُم کُنہِ سکوٗن۔ فرمووُس پیغمبر علیہ السلام، فرمووُس، "فلعلکم تفترقون"، ژٕ ما چھُکھ ژوٗرِ ژوٗرِ کھٮ۪وان؟ بہٕ چھُس سمجھان مفہوٗمن ونان، یعنی کہِ اورٕ انان سنٛگتر درجن، مےٚ گوٚژھ نہٕ مٲلِس ماجہِ ہٕنٛز نظر پیٚنۍ، کوٚت کھسان؟ ژٕ ما چھُکھ ہُپٲرۍ کھٮ۪وان، ہُہ کھٮ۪وان یپٲرۍ؟ دوٚپُن، اہن حض۔ نبی رحمتو فرموو، "فاجتمعوا علی طعامکم"، ہے، اِکوَٹہٕ بِہِو، گژھٕ بِہِو مٲلِس نِش، گژھٕ بِہِو ماجہِ نِش، گژھٕ بِہِو خاندارنہِ نِش، کھیوٚو اِکوَٹہٕ۔ "یبارک لکم فیہ"، پتہٕ وٕچھِو برکتٕکۍ دروازٕ کیٛاہ گژھن یَلہٕ۔ پتہٕ وٕچھِو گرس منٛز کیٛاہ یی سکوٗن تہٕ اطمینان۔ اللہ تعالیٰ ہس منٛگو دعا، مےٚ یی نہٕ وۄنۍ یِمن ستن ہُنٛد ناو ہٮ۪نس تہِ موقعہٕ، تِکیٛازِ زیادتی چھِ گژھان۔ تہٕ ییٚتٮ۪تھ چھُ اَسہِ اکھ عالمِ دیٖن، بہٕ چھُس اکھ اَنپڑھ اِنسان، بہٕ کیٛاہ وَنہٕ؟ تہٕ اَمہِ علاوٕ تہٕ یہِ مےٚ ٹایم اوس دِنہٕ آمُت تہٕ اَتھ تہِ آو نہٕ اِنصاف کرنہٕ پننہِ کم علمہٕ مُطابق، پننہِ عٲلمانہٕ نہٕ کینٛہہ، یہِ تھٲیزیو یاد۔ بہٕ چھُس حض یہِ کمزور اکھ اِنسان اکھ، خبر یِمن کِتھ کٔنۍ دیُت مےٚ آز موقعہٕ، بہٕ چھُس نہٕ نتہٕ یِمن پروگرامن منٛز گژھان۔ اللہ تعالیٰ ہس کرو دعا، پروردگارا، یہِ کینٛژھا رُت درٛاو سانہِ زیوِ، پروردگارا، یہِ کر قبوٗل پننہِ دربار۔ رۄبا، اتھ پٮ۪ٹھ دِ عملہِ ہُنٛد توفیٖق۔ رۄبا، اتھ پٮ۪ٹھ دِ عملہِ ہُنٛد توفیٖق۔ اگر وننس تہٕ بوزنس منٛز یا دپنس منٛز آسہِ کُنہِ جایہِ گٔمٕژ کوتٲہی، کمزوری، اللہ تعالیٰ کٔرِن معاف، اللہ تعالیٰ کٔرِن درگُزر۔ ربنا تقبل منا انك انت السميع العليم۔ والسلام عليكم ورحمة الله وبركاته۔